السلام علیکم ناظرین، پروگرام کرشی درشنُک خصوٗصی شُمارٕ ہیلو کسان ہٮ۪تھ چھِ أسۍ تُہنٛدِس خدمتس منٛز حٲضِر۔ تہہِ دِل سان تُہُنٛد خۄش آمدید کران أزکِس یتھ پروگرامس منٛز۔ یِتھ کٔنۍ تۄہہِ پتہ چھُ، یہِ پروگرام چھُ وٕنکیٚنس براہ راست دوٗر درشن کیندر سرینگرٕ کِس سٹوڈیو 1 پٮ۪ٹھٕ تُہنٛدِس ٹی وی یس تام واتان، تہٕ یتھ چھِ یہِ تہِ خصوٗصیت کہِ تُہۍ تہِ چھِو ہٮ۪کان پروگرامس منٛز شرکت کٔرِتھ بذریعہ ٹیلی فون۔ دوستو، ییٚلہِ أسۍ زٔمیٖندٲری ہٕنٛز کتھ چھِ کران، أسۍ چھِ ونان زٔمیٖندٲری چھِ ذمہٕ دٲری۔ یعنی یُس یہِ زٔمیٖندار چھُ، أمِس چھِ واریاہ ذمہٕ دٲری آسان۔ عام طور آسہِ نا تۄہہِ بوٗزمُت، أسۍ چھِ ونان 24/7۔ اگر زٔمیٖندار سٕنٛز کتھ کرو، یہِ چھُ 12/24/7، یعنی 12 وٲے رٮ۪تھ چھُ یہِ آسان آوُر پننِس زٔمیٖن زِراعتس سۭتۍ تہٕ باقٕے یِم زن منسلک شعبہٕ أمِس چھِ تتھ سۭتۍ۔ چوٗنٛکہِ تۄہہِ وٕچھوٕ، اگر أسۍ مرکزی سرکارٕچ کتھ کرو، واریاہ زور چھُ وٕنکیٚنس دِنہٕ یِوان کہِ یِم زن سٲنۍ زٔمیٖندار چھِ، یِم گٔژھۍ مُستفیٖد سپدٕنۍ۔ تۄہہِ آسہِ یاد پیومُت کہِ راتھٕے آو مناونہٕ کسان دِوس، نیشنل فارمرز ڈے، تہٕ یتھ پٮ۪ٹھ واریاہ تقریٖبہٕ گٔیہِ۔ غرض غایت چھُ یِہوٚے کہِ یُس یہِ سون زٔمیٖندار چھُ، أمِس تام گژھِ لیٹسٹ ٹیکنالوجی ہٕنٛز زانکٲری واتٕنۍ۔ تِکیٛازِ ییٖتِس کالس نہٕ أسۍ پننِس اتھ زٔمیٖندٲری منٛز، چاہے تُہۍ زٔمیٖن ٲسِو تھاوان پانس نِش، چاہے تۄہہِ آسہِ ہارٹیکلچر، چاہے تۄہہِ آسن چاروٲے، چاہے تُہۍ ٲسِو فِشریٖزس سۭتۍ کران، تہٕ اتھ مُتعلق گژھِ تۄہہِ بر وقت زانکٲری واتٕنۍ، تیٚلی ہیٚکہِ تُہنٛدِ خٲطرٕ کانٛہہ تہِ کار مُستفیٖد ثٲبت سپدِتھ۔ چوٗنٛکہِ أسۍ چھِ وٕچھان، وۄنۍ چھُ اَسہِ ژھانٛڈُن، یِم چھِ تقریٖباً 10-15 شعبہٕ یِوان، ییٚلہِ أسۍ یِمن پٮ۪ٹھ نظر چھِ ترٛاوان، 10-15 ڈپارٹمنٹ چھِ بٔڑۍ بٔڑۍ اتھ سۭتۍ مُنسلک۔ وۄنۍ چھُ وٕچھُن کہِ سُہ کُس اکھ بوٚڑ بارٕ اِدارٕ چھُ یُس یِمن سارنٕے شعبن کور آسہِ کران۔ تُہنٛدِس ذہنس منٛز آسہِ آمُت کہِ سۄ گٔے زرعی یونیورسٹی۔ الحمدللہ، اللہ تعالیٰ ہس کُن چھُ شُکُر کہِ ییٚلہِ أسۍ پننِس یتھ جموں کشمیٖرس پٮ۪ٹھ نظر چھِ ترٛاوان، زٕ یونیورسٹی چھِ، ایگریکلچر یونیورسٹی اَسہِ وٕنکیٚنس کٲم کران۔ اکھ گٔے شیرِ کشمیر زرعی یونیورسٹی کشمیر تہٕ بیٛاکھ گٔے شیرِ کشمیر زرعی یونیورسٹی جموں۔ یوٚتس تام شیرِ کشمیر زرعی یونیورسٹی کشمیٖرُک تعلق چھُ، تۄہہِ تہِ آسہِ یہِ مُشاہدس منٛز آمُت کہِ واریاہ ؤری ووت یِمن کٲم کران، تحقیٖق کران، تجرُبہٕ کران تہٕ اَسہِ تام واتناوان لیٹسٹ زانکٲری، چاہے أسۍ کانٛہہ تہِ کار زٔمیٖندٲری سۭتۍ یا باقٕے مُنسلک شعبن سۭتۍ کران آسو۔ چوٗنٛکہِ سانہِ ییٚمہِ پروگرام ذٔریعہٕ تہِ چھِ وِزِ وِزِ کوٗشِش سپدان کہِ یۄس تہِ تحقیٖق، یُس تہِ تجرُبہٕ زرعی یونیورسٹی کشمیٖرس منٛز گژھان چھُ، تَمِچ زانکٲری گٔژھ تۄہہِ تام واتٕنۍ تہٕ تُہۍ سپدِو مُستفیٖد۔ اَتھ منٛز چھِ أسۍ وٕنیُک تام الحمدللہ کامیاب تہِ گٔمٕتۍ۔ تۄہہِ چھا پتہ تہِ کیٛازِ؟ تِکیٛازِ یُس زن زرعی یونیورسٹی ہُنٛد رول چھُ شالمٲرس منٛز، یُس زن بوٚڑ بارٕ اِدارٕ چھُ یِہُنٛد تہٕ باقٕے مُنسلک سٹیشن چھِ تَتھ سۭتۍ وابستہٕ۔ سٲنۍ کوٗشِش چھِ روزان کہِ تَتہِ کٮ۪ن ساینس دانن سۭتۍ براہ راست روزُن، جُڑِتھ روزُن، تاکہِ سۄ زانکٲری واتہِ تۄہہِ تام۔ اَسہِ کٔر ییٚمہِ پروگرام کہِ ذٔریعہٕ واریاہ لَٹہِ کوٗشِش، یِم زَن سربراہن ٲسۍ زرعی یونیورسٹی شالمٲرٕکۍ، تِم اَنوکھ أسۍ یَتھ پروگرامَس منٛز، مگر کینٛہہ بیریَر ٲسۍ یِوان، چاہے سُہ لنٛگویج، تِم ٲسۍ نہٕ ہٮ۪کان کٲشُر بوٗلِتھ، یا تِم ٲسۍ آسان عدیٖم الفرصت، ہٮ۪کان اوس نہٕ مُمکِن سپدِتھ کینٛہہ۔ مگر آز چھُ اللہ تعالیٰ ہَس کُن شُکُر کہِ آز یِم زَن سٲنۍ مہمان چھِ آز یَتھ پروگرامَس منٛز، تِم چھِ وٕنکیٚنَس سربرٲہی کران شیرِ کشمیر زرعی یونیورسٹی کشمیٖرَس۔ میون مطلب چھُ پروفیسر مشتاق احمد صٲبَس سۭتۍ۔ چوٗنٛکہِ پروفیسر مشتاق احمد، تُہُنٛد کرو أسۍ سٮ۪ٹھاہ سٮ۪ٹھاہ خوش آمدید تہٕ شُکریہ تہِ کرو کہِ بڑٕ عدیٖم الفرصت آسنہٕ باوجوٗد تھووُ تۄہہِ سٲنِس یَتھ نادَس کَن تہٕ اوٚنوُ تشریٖف۔ شُکریہ جناب، شُکریہ رٲتھر صٲب۔ بہٕ چھُس ہمیشہِ حظ کوٗشِش کران کہِ ییٚلہِ تہِ مےٚ موقعہٕ میلہِ پننٮ۪ن ناظریٖنن، پننٮ۪ن سامعیٖنن برونٛہہ کنہِ حٲضِر سپدُن، یا اگر یِتھ کٔنٮ۪تھ تہِ فزیکلی تہِ پننٮ۪ن کٔمِل باین برونٛہہ کنٮ۪تھ مےٚ موقعہٕ میلان چھُ، بہٕ چھُس خوشی حٲصِل کران حظ، تِکیازِ کُنہِ ساتہٕ تِہنٛز کینٛہہ انفارمیشن مےٚ تام واتٕنۍ چھِ ضروٗری آسان، یا بہٕ تہِ چھُس یژھان کُنہِ ساتہٕ تِمن حظ، تِمن سۭتۍ ہلکہٕ ہم کلام گٔژھِتھ تِمن تامتھ کانٛہہ شیٚچھ خبر واتناوٕنۍ۔ اتھ ہٮ۪کو أسۍ شہادت دِتھ کہِ یوٚتس تام مشتاق صٲبُن تعلق چھُ، بہٕ چھُس یہِ ونان کہِ یوٗتاہ پرون یونیورسٹی چھِ، تیوٗتٕے پرون چھُ یِہُنٛد تہٕ سون رشتہٕ۔ برابر، برابر۔ تِکیازِ ییٚلہِ تہِ یِمو یونیورسٹی جوین چھِ کٔرمٕژ تہٕ شاید چھُ دوٗردرشنس سۭتۍ تہِ یِمو تَمی ساتہٕ اقرار کوٚرمُت، چاہے یِم اسسٹنٹ پروفیسر ٲسۍ، چاہے یِم ٲسۍ پلانٹ پیتھالجی ہیڈ کران ڈِوجنس تَمہِ وِزِ تہِ، پتہٕ بنے یِم ڈائریکٹر ایکسٹینشن ایجوکیشن سکاسٹ تَمہِ وِزِ، تہٕ وٕنکیٚنس چھِ الحمدللہ وی سی سٕنٛزِ چیرِ پٮ۪ٹھ یِم وِراجمان، تہٕ وٕنکیٚنس تہِ چھُ اَسہِ فخر کہِ یِم آیہِ سٲنِس نادس پٮ۪ٹھ یُن۔ اَمہِ خٲطرٕ چھُ پروفیسر مشتاق صٲب تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ أسۍ کران پننٮ۪ن ناظریٖنن ہٕنٛدِ طرفہٕ، تِکیازِ تۄہہِ ییٚمہِ آیہِ دوٗردرشن کیندرُک تہِ چھُس بہٕ بڑٕ مشکوٗر حظ۔ ہیلو یُس زَن ایز اے کِسان چھُ، اَمیُک تہِ چھُس بہٕ بَڑٕ مشکوٗر، یِمو دیُت مےٚ موقعہٕ ییٚتٮ۪ن حٲضِر سپدنُک تہٕ پنٛنٮ۪ن ناظریٖنَن تہٕ سامعیٖنَن سۭتۍ ہم کلام سپدنُک۔ سٮ۪ٹھاہ خوش آمدید۔ دوستو، بہٕ کرٕ عرض یِتھ کٔنۍ کہِ یِتھ کٲٹھۍ مےٚ ابتداہسٕے منٛز عرض کوٚر، تُہۍ تہِ ہیٚکِو یَتھ پروگرامَس منٛز شرکت کٔرِتھ بذریعہ ٹیلی فون۔ سٲنۍ ٹیلی فون نمبر چھِ 0194 2481813 تہٕ دوٚیِم چھُ 2481832۔ تُہۍ تُلتو ٹیلی فون، یُس تہِ تۄہہِ سوال آسہِ زرعی یونیورسٹی متعلق، کے وی کے زن متعلق، یِم زن مختلف سٹیشنز چھِ تِمن متعلق، تُہۍ واتنٲیِو اَسہِ تانٮ۪تھ۔ تہٕ اَمہِ برونٛٹھ کہِ تُہۍ رلٲیِو نمبر تہٕ واتنٲیِو پنُن سوال اَسہِ تانٮ۪تھ، تہٕ أسۍ ہٮ۪مو وی سی صٲبس، اَسہِ چھُ لۄکٕٹ مۄکٕٹ اکھ فلم، بڑٕ خوٗبصوٗرت فلم بنٲومٕژ، یۄس زن کارکردگی چھِ زرعی یونیورسٹی ہٕنٛز، تتھ پٮ۪ٹھ 2، 4، 5 منٹن ہٕنٛز۔ گۄڈٕ وٕچھو أسۍ یہِ فلم تہٕ پتہٕ پکناوو أسۍ پنُن پروگرام برونٛہہ۔ دوستو، وٕچھتو تُہۍ گۄڈٕ یہِ فلم تہٕ سپدِتو محظوظ، تہٕ تۄہہِ یی ذہنس منٛز کہِ کمہِ قٕسمٕکۍ سوال ہٮ۪کو أسۍ رٔٹِتھ آز حض۔ سٲنۍ کٔشیٖر چھےٚ زرعی تہٕ باغبٲنی ہٕنٛدیو تمام وسیٖلو سۭتۍ مالا مال۔ آبٲدی ہُنٛد اکھ بوٚڑ بارٕ حصہٕ چھُ یِمن فٲیدٕ بخش شعبن سۭتۍ لوے کھوے تھٲوِتھ پنُن روزگار حٲصِل کران۔ زراعت، باغبٲنی تہٕ دیہی زندگی ہٕنٛدٮ۪ن باقٕے سیکٹرن وۄتھبو دِنہٕ خٲطرٕ چھِ واریاہ ادارٕ پننہِ پننہِ آیہِ تھٮ۪کٕنۍ لایق کٲم کران، یِمن منٛز شیرِ کشمیر زرعی یونیورسٹی یعنی سکاسٹ تہِ شٲمِل چھےٚ۔ کٔشیٖرِ منٛز چھُ سکاسٹ کیمپس شالمٲرس منٛز زبروَن پہاڑ دامنس تل واقع۔ کٔشیٖرِ منٛز آیہِ زرعی یونیورسٹی سن 1983 عیسویس منٛز قٲیِم کرنہٕ۔ ہتہٕ بدٮ۪ن کنالن پٮ۪ٹھ محیط اتھ یونیورسٹی منٛز چھِ تحقیق، تعلیٖم تہٕ توسیع ہٕنٛدۍ تمام تر بُنیٲدی ڈھانچہٕ موجود، ییٚمیُک فٲض از کل زمیٖندارن تام واتان چھُ۔ پننہِ منفرد کامہِ کِنۍ چھےٚ پوٗرٕ مُلکس منٛز یہِ یونیورسٹی زرعی یونیورسٹین ہٕنٛدِس فہرستس منٛز نٔوِم مقام تھاوان۔ یونیورسٹی ہٕنٛدۍ سائنسدان چھِ پرٛٮ۪تھ أکِس فصلس تہٕ زندگی ہٕنٛدٮ۪ن مُختٔلِف پہلوَن مُتعلق اعلیٰ معیارُک ریسرچ کران۔ زرعی یونیورسٹی منٛز چھِ ہارٹیکلچر تہٕ زرعی شعبٕکۍ خوٗبصوٗرت ڈیمانسٹریشن پلاٹ موجود، ییٚتہِ بین الاقوٲمی معیار کٮ۪ن مٮ۪وٕ کُلٮ۪ن، سبزین، مکایہِ، دانِچ، کۄنٛگٕچ تہٕ باقٕے فصلن ہٕنٛز عکٲسی چھےٚ سپدان۔ زرعی یونیورسٹی منٛز ییٚتہِ اَکہِ طرفہٕ باغبٲنی، زراعت، پشو پالن، انجینئرنگ تہٕ باقٕے مضموٗنن مُتعلق طالبہِ علمن ڈگری کورس کرناونہٕ یِوان چھِ، تتہِ چھِ دوٚیمہِ طرفہٕ اتہِ لیبارٹریَن ہُنٛد اکھ نیٹ ورک تہِ موجود، یِمن منٛز بہتر فصل وۄپداونہٕ کٮ۪ن بیوٚن بیوٚن طور طریٖقن مُتعلق تحقیٖق تہٕ تجربہٕ کرنہٕ چھِ یِوان۔ امہِ پتہٕ چھِ تِژھ ٹیکنالوجی، تِتھۍ کُلۍ تہٕ تِتھۍ معیٲری بیٲلۍ وجوٗدس اننہٕ یِوان، یِمو کِنۍ فصلن ہٕنٛدِس معیارس تہٕ مقدارس منٛز کتہِ کور ہُرٮ۪ر سپُد۔ خاص کر اوٚن زرعی یونیورسٹی ہاے ڈینسٹی تصور وجوٗدس أنِتھ باغبٲنی ہٕنٛدِس شعبس منٛز اکھ انقلاب۔ یِہوٚے چھُ نتیٖجہٕ زِ امہِ سیکٹر پٮ۪ٹھ چھِ اسہِ پرٛٮ۪تھ ؤریہِ لگ بگ 10,000 کرور رۄپین ہٕنٛز آمدنی حٲصِل سپدان۔ زرعی یونیورسٹی ہٕنٛدۍ مٲہِر چھِ مُختٔلِف علاقن ہٕنٛدٮ۪ن کاشتکارن تہٕ بے روزگار نوجوانن یونیورسٹی ہٕنٛدِس کیمپسس منٛز دعوت دِتھ پتہٕ یِمن باغبٲنی تہٕ زراعت کٮ۪ن مُختٔلِف طور طریٖقن مُتعلق آن سپاٹ ٹریننگ دِوان۔ زرعی یونیورسٹی ہٕنٛدۍ مٮ۪وٕ باغ، سبزی ڈوٗرۍ، مکایہِ ڈار تہٕ کۄنٛگہٕ وارِ وٕچھِتھ چھُ اِنسان حٲران گژھان تہٕ یِم چھِ وٕچھن وٲلِس واریاہ مُتٲثِر کران۔ زرعی یونیورسٹی چھےٚ وقتاً فوقتاً لۄکٹٮ۪ن بڑٮ۪ن کسان مٲلن تہٕ بیدٲری پروگرامن ہُنٛد تہِ سَنٛز کران، تاکہِ زمیٖندار یِن یونیورسٹی ہٕنٛدِ کامہِ کارٕ نِش باخبر کرناونہٕ۔ کٔشیٖرِ ہٕنٛدِس پرٛٮ۪تھ ضلعس منٛز چھِ زرعی یونیورسٹی ہٕنٛدۍ کرشی وگیان کیندر کٲم کران۔ یِمن ادارن چھِ منی یونیورسٹیز تہِ ونان، تِکیازِ اتہِ چھِ تمام شعبن ہٕنٛدۍ مٲہِر أکسٕے جایہِ موجود آسان۔ یِم چھِ ہمیشہِ أکِس زمیٖندار سٕنٛزِ رہنمٲیی خٲطرٕ تیار آسان۔ کے وی کے چھِ زرعی یونیورسٹی ہُنٛد تحقیٖقی عمل لوٗکن تام واتناونس منٛز اکھ کلیدی رول ادا کران۔ زرعی یونیورسٹی ہُنٛد اکھ اہم ریسرچ سٹیشن چھُ کھۄڈوٕنی منٛز کٲم کران۔ اتھ ادارس چھےٚ بین الاقوٲمی حیثیت حٲصِل۔ اتہِ چھُ دانہِ کٮ۪ن مُختٔلِف قٕسمن، مُشکہِ بُتجہِ، باسمتی، کٕنٕک تہٕ سویٹ کارنس مُتعلق تحقیٖق کرنہٕ یِوان۔ زرعی یونیورسٹی ہٕنٛدِ کامہِ کارٕ تہٕ ساینس دانن ہٕنٛزو بے لوث خدمژو کِنۍ چھِ أسۍ واریاہن فصلن منٛز خۄد کفیل سپٕدمٕتۍ، بلکہِ چھِ ییٚتِکۍ زٔمیٖندار فصلن ہُنٛد کینٛہہ پٲداوار وۄنۍ نٮ۪بر تہِ سوزان، ییٚمہِ سۭتۍ یِمن برٛونٛہمہِ مُقابلہٕ جان آمدنی حٲصِل چھِ سپدان۔ ازکل چھِ پروفیسر مشتاق احمد صٲب امہِ ادارٕچ سربرٲہی کران، یعنی یِم چھِ وائس چانسلر سٕنٛدِس عہدس پٮ۪ٹھ فٲیض۔ پروفیسر مشتاق صٲبن چھےٚ زرعی یونیورسٹی منٛز مُختٔلِف عہدن پٮ۪ٹھ کٲم کٔرمٕژ تہٕ یِہنٛزِ کامہِ چھےٚ پرٛٮ۪تھ سطحس پٮ۪ٹھ پذیرٲیی میٖجمٕژ۔ پروفیسر مشتاق صٲب چھِ سٮ۪ٹھاہ مِلنسار، خۄش اخلاق تہٕ اکھ بہلہِ پایہِ ساینس دان۔ أسۍ کرو وۄمید زِ شیرِ کشمیر زرعی یونیورسٹی کرِ یِنہٕ وٲلِس وقتس منٛز پروفیسر مشتاق صٲبنِس قیادتس منٛز تہِ دِن دوٚگنی تہٕ راتھ چوٚگنی ترقی۔ تہٕ سۭتۍ کرو یہِ تہِ وۄمید زِ یہِ ادارٕ بنہِ پٔزۍ پٲٹھۍ سانہِ ترقی تہٕ پاپرجٲیی ہُنٛد بٲعث۔ دوستو، اُمید چھُ تۄہہِ آسہِ یہِ فِلم وٕچھمٕژ تہٕ سون غرض و غایت تہِ اوس یِہوٚے کہِ تُہنٛدِس ذہنس منٛز یِیہِ تھوڑا سا کہِ کیٛاہ چھِ أسۍ آز ڈِسکس کرن وٲلۍ تہٕ تُہۍ کتھ مُتعلق ہیٚکِو اَسہِ سوال پرٛژھِتھ۔ چوٗنٛکہِ اتھ منٛز گٔے ذِکِر کہِ نٔیِم درجہٕ چھُ وٕنکیٚنس زرعی یونیورسٹی شالہٕ ییٚلہِ أسۍ سٲرسٕے مُلکس پٮ۪ٹھ نظر چھِ تراوان، یہِ چھُ واریاہ بٔڑ کتھ، یہِ چھُ واریاہ بوٚڑ درجہٕ۔ تہٕ اتھ مُتعلق تہِ کرو کتھ، امہِ خٲطرٕ کرو مُبارک تُہنٛدِ طرفہٕ تہِ پروفیسر مشتاق صٲبس تہٕ پننہِ دوٗردرشن طرفہٕ تہِ امہِ خٲطرٕ مُبارک۔ مشتاق صٲب، ییٚلہِ أسۍ وٕنکیٚنس چھِ وۄنۍ کتھ کران، اوور آل چھِ سٲرسٕے پٮ۪ٹھ نظر چھِ تراوان، تہٕ ییٖتِس کالس سٲنۍ ناظریٖن تۄہہِ تام پنٕنۍ سوالات واتناوَن، بہٕ یژھٕ ہا زانُن، أسۍ یژھو زانُن کہِ کُس چیلنج چھُ وٕنکیٚنس باسان تۄہہِ برونٛٹھ کنہِ، اگر أسۍ ییٚتہِ کِس ہارٹیکلچرس مُتعلق کتھ کرو یا باقٕے یِم زن اَسہِ مُنسلک شعبہٕ چھِ تِمن مُتعلق۔ وٕچھ حظ رٲتھر صٲب، بہٕ وَنہٕ یِتھ پٲٹھۍ پننٮ۪ن ناظریٖنن کہِ ساروی کھۄتہٕ بوٚڑ چیلنج یُس چھُ زِراعتس تہٕ مُنسلک یِم تہِ ادارٕ زِراعتس سۭتۍ چھِ، ساروی کھۄتہٕ بوٚڑ چیلنج چھُ کہِ أکِس زٔمیٖندار سٕنٛز، أکِس کٔمِل بٲے سٕنٛز آمدنی گٔژھ بڑٕنۍ۔ بِلکُل۔ یِتھ کٔنۍ سٲنۍ وزیر اعظم صٲبن چھُ ووٚنمُت کہِ اَسہِ ہسا گژھِ 2027 تامَتھ گژھو أسۍ آمدنی أمِس کٔمِل بٲے سٕنٛز دۄگنہٕ کرٕنۍ۔ اچھا۔ یہِ ٹارگیٹ، یہِ ہدف چھُ اَسہِ تھوٚومُت حظ۔ تہٕ اَتھ منٛز چھِ أسۍ کوٗشِش کران کہِ کیٛاہ کیٛاہ طور طریٖقہٕ ہٮ۪کن ٲسِتھ، ییٚمہِ کِنٮ۪تھ أسۍ أمِس کٔمِل بٲے سٕنٛز آمدنی ہٮ۪کو ہُرٲیِتھ۔ چنانچہ تۄہہِ چھُ پتہ، أسۍ چھِ کٔشیٖرِ منٛز تہٕ کٔشیٖرِ منٛز چھِ ہارٹیکلچرس کُنتھ زیادٕ پہنس توجہ یِوان دِنہٕ۔ بیٚیہِ چھِ اَسہِ موسمی حالات تہِ چھِ تِتھۍ کہِ أسۍ چھِ ہٮ۪کان یِم فصل جات واریاہ حظ حٲصِل کٔرِتھ، بِلکُل۔ کم لاگتس پٮ۪ٹھ تہِ تہٕ بیٚیہِ بہتر کوالٹی ہٕنٛدۍ ہٮ۪کان چھِ أسۍ فروٹس حٲصِل کٔرِتھ۔ تہٕ اس لیے چھُ سون توجہ تہِ کہِ أسۍ گٔژھۍ، یُس وٕنکیٚنس أسۍ 8000 پٮ۪ٹھ 10,000 کرور یُس یہِ انڈسٹری سٲنۍ چھِ، بِلکُل۔ أسۍ گٔژھۍ ہٮ۪کٕنۍ یہِ جمپ کرنٲوِتھ۔ جمپ ٹُو the extent کہِ یہِ گٔژھ اَسہِ لگ بگ گژھٕنۍ 40,000، 50,000 کرور تامَتھ۔ صحیح۔ أسۍ دَپو، اہن سا، اَسہِ کٔر پٔزۍ پٲٹھۍ کانٛہہ کٲم۔ پروفیسر صٲب، سر صٲب، اَتھ پٮ۪ٹھ چھِ اَسہِ وِستار سان کَتھ کَرٕنۍ برونٛٹھ۔ اہن حظ۔ غلام نبی وانی صٲب چھِ اَسہِ جوٚمہِ پٮ۪ٹھ حظ کالر اَکھ لاینہِ پٮ۪ٹھ۔ یِہُنٛد سوال وٕچھو، یِم کیٛاہ چھِ یَژھان زانُن تۄہہِ نِش۔ ہیلو، السلام علیکم۔ وعلیکم السلام، وانی صٲب، تُہۍ چھِو حظ ٹھیٖک؟ اہن حظ، شُکُر الحمدللہ۔ شیخ صٲبَس تہِ ؤنِو سٲنۍ سوال۔ شُکریہ، شُکریہ۔ اَسہِ چھُ سوال اَکھ۔ فرمٲیِو۔ یِم آز زَن ژوٗنٛٹھۍ بوٗٹۍ چھِ، یِم کر پٮ۪ٹھ ہٮ۪کو رُیِتھ؟ آز ہٮ۪کوا رُیِتھ جنؤریَس منٛز ہا فرؤریَس منٛز؟ اچھا۔ گوٚو یہِ اَکھ سوال۔ دوٚیِم دوٚیِم سوال کیٛاہ چھُ؟ یہِ حظ، اَکھ مِنٹ۔ آ، ؤنِو، ؤنِو۔ دوٚیِم سوال چھِ، کیٖمیٲیی کھاد کۭژاہ چھِ ترٛاوٕنۍ یَتھ 7 ؤرۍ کُلِس؟ اچھا۔ 7 ؤرِس، 8 ؤرِس کُلِس کۭژاہ کھاد چھِ ترٛاوٕنۍ؟ بِلکُل، وانی صٲب، سٮ۪ٹھاہ شُکریہ سوال کرنہٕ خٲطرٕ کہِ بڑٕ اہم۔ باسان چھُ تُہۍ چھِو واریاہ دِلچسپی تھاوان ہارٹیکلچرس منٛز۔ گۄڈٕ وٕچھو أسۍ کُس چھُ صحیح ٹایم کُلۍ وَونُک، یُس اَسہِ نٔے باغ وٕنکیٚنَس، یہِ چھُ صحیح، اَسہِ چھِ دوٚب کھٔنۍمٕتۍ، دوٚب چھِ واپس بٔرمٕتۍ، وۄنۍ چھِ لگاوٕنۍ اَتھ منٛز اَسہِ کُلۍ، تہٕ صحیح فرؤری مارچس منٛز چھِ لگاو۔ پروفیسر صٲب۔ چوٗنٛکہِ وٕنکیٚنَس چھُ سب زیٖرو ٹیمپریچر، وٕنکیٚنَس پَزِ اَسہِ تھوڑا ایوایڈٕے کَرُن یہِ۔ ٹھیٖک۔ تہٕ کُلٮ۪ن ہُنٛد اِنتِخاب ہیٚکِو تھٲیِتھ، وٕنکیٚنَس آسہِ یِمو کوٚرمُتُے گۄڈٕ کُلٮ۪ن ہُنٛد اِنتِخاب، کَتہِ اَنَن، کُس قٕسٕم کُل اَنَن، کَمہِ زٲژُک کُل اَنَن۔ ٹھیٖک۔ تہٕ بہتر گوٚو اگر أسۍ فرؤری اینڈَس منٛز، مارچَس منٛز یہِ کُل لاگو۔ تہٕ گۄڈٕنٮ۪تھ ساروی کھۄتہٕ اہم چھُ کُل لاگنہٕ برونٛٹھ کہِ کُلیُک انتخاب کٔرِو۔ اچھا۔ کُس ویرایٹی چھِ لاگٕنۍ۔ تہٕ وٕنکیٚنَس ہٮ۪کَن یِم انتخاب کٔرِتھ، اگر نرسری پٮ۪ٹھ تہِ گژھن، ویرایٹی یُس اَسہِ نرسری گرٛووَر آسہِ، تَس چھِ وَنان کُس ویرایٹی چھِ یِمَن ضوٚرَتھ۔ ہمیشہِ گژھِ کوٗشِش کَرُن حظ کہِ أسۍ چھِ کَران، اکثر چھِ أسۍ وٕچھمُت کہِ مارکیٹَس منٛز چھُ پَتہٕ گلٹ یِوان، ییٚلہِ اَکی ساتہٕ سورُے مٮ۪وٕ چھُ واتان۔ آ، صحیح۔ أسۍ چھِ مہرٲجی یہِ حظ کران وٕنکیٚنَس کٲم حظ، صرف ڈیلِشَس ریڈ، ڈیلِشَس ریڈ، ڈیلِشَس۔ سُہ چھُ اَکی ساتہٕ تیار گژھان، نتیٖجہٕ چھُ نیران، نہ چھُ اَسہِ ٹرانسپورٹ تَمہِ ساتہٕ میسر گژھان، نہ چھُ اَسہِ مُنڈی منٛز ریٹ یِوان۔ ٹھیٖک۔ تہٕ گژھان چھِ پریشٲنی ہُنٛد سُہ حظ یہِ پریشان چھُ۔ اچھا، یونیورسٹی کیٛاہ چھِ اَتھ بارَس منٛز، اگر کُلۍ یِمَن مہیا تھاونہٕ خٲطرٕ حظ؟ اَسہِ چھِ حظ ہمیشہِ گژھِ کوٗشِش کَرٕنۍ انتخابٕچ کہِ أرلی ویرایٹی، یُس زَن بِلکُل گۄڈٕنیتھٕے گژھِ تیار، ٹھیٖک۔ تَمہِ پَتہٕ گٔے مِڈ سیٖزن ویرایٹی، تہٕ تَمہِ پَتہٕ گٔے لیٹ ویرایٹی۔ الگ الگ ترٛٮ۪نوَے، الگ، تاکہِ ؤری کِس ؤریَس روزِ، ہٮ۪کو أسۍ مٮ۪وٕ وٲلِتھ، تہٕ اِتھ کٔنۍ گژھِ نہٕ اَسہِ ٹرانسپورٹٕچ پرابلم تہِ کِہیٖنۍ، ٹھیٖک۔ نہ گژھِ اَسہِ مٮ۪وٕ پیٹٮ۪ن ہٕنٛز پرابلم، نہ گژھِ اَسہِ مارکیٹٕچ پرابلم۔ صحیح، صحیح۔ چھُ وٕنکیٚنسٕے چھُ اَسہِ کَرٕنۍ، وٕنکیٚنَس چھُ کَرٕنۍ یہِ۔ یُس یِمو کھادِ ہُنٛد ووٚن، تہٕ وٕنکیٚنَس چھُنہٕ باسان کیٖمیٲیی کھادَن ہُنٛد چھُنہٕ وٕنکیٚنَس استعمال۔ یونیورسٹی چھُ اَکھ شیڈوٗل اَکھ بَنومُت حظ، یُس زَن ایج پٮ۪ٹھ چھُ۔ 1 وُہُر کُل آسہِ، تَتھ کۭژاہ کھاد چھِ دِنۍ، بِلکُل۔ یوٗریا کۭژاہ چھَس دِنۍ، پوٹاش کوٗتاہ چھُس دیُن، DAP کوٗتاہ چھُس دیُن، گَرٕ پاہ کۭژاہ چھِ دِنۍ، ؤرمہِ کمپوسٹ کوٗتاہ چھُ ترٛاوُن۔ اچھا۔ تہٕ یِمن ہُنٛد چھُ اَسہِ باضٲبطہٕ شیڈوٗل کوٚرمُت ایجہِ مُطٲبِق۔ 1 وُہُر کُل کوٗتاہ آسہِ، 2 وُہُر کوٗتاہ آسہِ، بیٚیہِ گژھِ ہمیشہِ کوٗشِش کَرٕنۍ کیٖمیٲیی تجزیہِ گژھِ زٔمیٖنَس کرناوُن حظ۔ اچھا۔ یہِ چھُنہٕ ضروٗری کہِ اگر أکِس سٕنٛدِس باغَس منٛز اَسہِ دوٚپ اوٚڑ کِلوٗ ہسا دِمو أسۍ یوٗریا، ٹھیٖک۔ بیٚیِس تہِ کیٛاہ لَگہِ تیُتُے؟ نہ۔ ہمیشہِ گژھِ گۄڈٕ تجزیہ کرناوُن، زٔمیٖنَس منٛز وٕچھِنۍ کہِ کیٛاہ چھِ لیول اَسہِ نایٹروجنٕچ، یوٗریا، یہِ حظ یہِ پوٹاشٕچ لیول کیٛاہ چھِ، یا فاسفورسٕچ لیول کیٛاہ چھِ، تَمی حِساب گژھِ مٲہِرَس وَنُن یوٚتنَس تام، کہِ کوتاہ کیٛاہ دِمو پروفیسر صٲب، مطلب، ییٚمہِ پروگرام کہِ ذٔریعہٕ تہِ کوٚر اَسہِ وِزِ وِزِ اَتھ پٮ۪ٹھ، یُس اَسہِ سویِل سیمپلِنگ چھِ، أسۍ چھِ تقریٖباً ہفتس منٛز اکھ زٕ سیگمنٹ چلاوان اَتھ پٮ۪ٹھ، یونیورسٹی تہِ چھِ کران، ڈپارٹمنٹ چھِ کران، مگر بڑٕ تشویش چھُ گژھان یِم زن سٲنۍ زٔمیٖندار، محترم زٔمیٖندار چھِ، سٮ۪ٹھاہ کم لُکھ چھِ وٕنکیٚن وُنہِ تہِ یہِ سویِل سیمپلِنگ کران۔ پروفیسر صٲب چھِ ونان، VC صٲب چھِ ونان، واریاہ پروگرام کٔرۍ اَسہِ کہِ سیمپل تُلو کِتھ کٔنٮ۪تھ۔ اچھا۔ اگر اَسہِ دۄب چھُ کھنُن باغس منٛز، کتھ کتھ جایہِ کھنو دۄب، بیٚیہِ کِتھ کٔنۍ کھنو، پتہٕ سُہ سیمپل ییٚلہِ أسۍ جمع کرو، کِتھ کٔنۍ کرو، کمپوزِٹ سیمپل کِتھ کٔنۍ بناوو۔ اتھ منٛز چھِ اَسہِ ٹریننگ تہِ دِژمٕژ، اَسہِ ٹی وی پروگرام تہِ، ریڈیو پروگرام تہِ کٔرۍ اَسہِ واریاہ کینٛہہ، بِلکُل۔ اتھ منٛز۔ تہٕ کوٗشِش کٔر کہِ سٲنِس کٔمِل بٲیِس تامَتھ واتہِ، مگر وُنہِ تہِ چھِ کینٛہہ خٲمی، کینٛہہ تشنگی چھِ وُنہِ تہِ باقٕے۔ انشاءاللہ أسۍ روزو یِم پروگرام کران تہٕ پنُن کٔمِل بوے روزو أسۍ زٲنیاب اتھ منٛز۔ صرف چھُ کٔمِل بٲیِس چھُ اکھ چیٖز کرٕنۍ، تٔمِس چھِ دلچسپی نِنۍ تہٕ سیٖریسلی نیُن یہِ، یُس تہِ کار آسہِ۔ گُلزار صٲب چھِ اَسہِ اننت ناگ پٮ۪ٹھ حظ کالر اکھ لاینہِ پٮ۪ٹھ، یِہُنٛد سوال رٹو گۄڈٕ أسۍ۔ ہیلو۔ ہیلو ڈاکٹر صٲب۔ السلام علیکم گُلزار صٲب۔ السلام علیکم۔ وعلیکم۔ فرمٲیتو کیٛاہ چھُ تۄہہِ وَنُن؟ سر، أسۍ چھِ علاقس منٛز بسان حظ، اسلام آباد پٮ۪ٹھ چھِ أسۍ بسان تقریٖباً 50، 55 کِلوٗمیٖٹر دوٗر حظ۔ اچھا۔ اَسہِ چھُ ڈوٗنۍ کُلۍ حظ یَپٲرۍ، اَسہِ ؤنۍتو کَمہِ ساتہٕ کۭژاہ کھاد چھِ ترٛاوٕنۍ، ڈی اے پی کۭژاہ ترٛاوٕنۍ، یَتھ کِژھ کۭژاہ ترٛاوٕنۍ، بَس یُتُے چھُ سوال۔ وٕنکیٚنَس چھُنہٕ کھادَن ہُنٛد ٹایم کِہیٖنۍ، گُلزار صٲب۔ سُہ چھُ، کھاد چھِ مارچَس منٛز اَسہِ ترٛاوٕنۍ، مارچہِ پَتَے ترٛاوٕنۍ شاید۔ پروفیسر صٲب وَنَن اَتھ زیادٕ۔ مارچہِ پَتَے گژھِ شروٗع حظ کھاد۔ تِکیٛازِ وٕنکیٚس چھُ کُل حظ شۄنٛگِتھ۔ اچھا۔ کُل چھُ بِلکُل ڈارمنسی منٛز۔ کُلِس چھَنہٕ کٕہٕنۍ تہِ لایف ایٚکٹِوِٹی وٕنکیٚس۔ سُہ ہیٚکہِ نہٕ اَپٹیک کٔرِتھ حظ کٕہٕنۍ چیٖز۔ اچھا۔ اگر أسۍ کانٛہہ یوٗریا ترٛاوو، کانٛہہ چیٖز ترٛاوو کُنہِ تہِ کُلِس، سُہ گژھِ حظ لیٖچ ڈاوُن، سُہ گژھِ زٔمیٖنَس منٛز، آبَس منٛز۔ تَمیُک فٲیدٕ یی نہٕ کِہیٖنۍ۔ تَمیُک اُلٹہٕ گژھِ پولیوٗشن حظ۔ اچھا، وٕنکیٚس ہٮ۪کو أسۍ کہِ ہُہ گرٕ پاہ یُس زَن آسان چھِ، سُہ ہٮ۪کو استعمال وٕنکیٚنَس کٔرِتھ، اگر کُنہِ جایہِ آسہِ؟ ہٮ۪کو کٔرِتھ استعمال، مگر مطلب چھُنہٕ کٕہٕنۍ حظ وٕنکیٚنَس استعمال کَرُن، تِکیٛازِ کُل چھُ شۄنٛگِتھ حظ بِلکُل۔ ٹھیٖک۔ کُل چھُنہٕ ہٮ۪کان استعمال حظ کٔرِتھ کٕہٕنۍ تہِ چیٖز وٕنکیٚن۔ اس لیے پزِ نہٕ وٕنکیٚنَس کھادَن ہُنٛد استعمال کرُن کینٛہہ۔ تہٕ چوٗنٛکہِ تُہۍ ٲسِو فرماوان کہِ آمدنی زٔمیٖندار سٕنٛز بڑراوٕنۍ، سُہ چھُ مین ایم۔ تہٕ اَتھ بارَس منٛز کیٛاہ کیٛاہ چھِ اقدامات؟ اگر أسۍ اَتھ منٛز چھُ حظ یِتھ کٔنۍ بہٕ ہارٹیکلچرٕچ کَتھ اوسُس کران۔ پروفیسر صٲب، معذرت چھِ یژھان، گۄڈٕ چھُ اَسہِ پُلوامہِ پٮ۪ٹھ حظ عبدالرشید ڈار صٲب لاینہِ پٮ۪ٹھ کالر اکھ، یِہُنٛد سوال رٹو أسۍ۔ بہتر۔ السلام علیکم۔ وعلیکم السلام رشید صٲب، تُہۍ چھِو ٹھیٖک؟ اہن حظ، ٹھیٖک حظ، اَصٕل پٲٹھۍ۔ فرمٲیتو، کیٛاہ چھِو یژھان زانُن؟ جناب، عرض چھُ یِتھ پٲٹھۍ، اَسہِ چھُ اِٹلی خٲطرٕ زٔمیٖن کوٚرمُت تیار۔ اچھا۔ آز ہٮ۪کوا پلانٹیشن کٔرِتھ؟ وُنہِ چِلَے کلانَس منٛز؟ نہ، نہ، چِلَے کلانَس منٛز چھُنہٕ مُنٲسِب کینٛہہ پلانٹیشن کرٕنۍ کینٛہہ۔ اَتھ چھُ پیارُن فرؤری مارچَس منٛز۔ پروفیسر صٲب ٲسۍ وُنۍ تی فرماوان، بیٚیہِ کرن اَکہِ لٹہِ یِم، یہِ ہسا فرماوان یِمن کیٛاہ چھُ۔ زٔمیٖنَس چھُ وٕنکیٚنَس چھُ کوٚر۔ بِلکُل چھُ سب زیٖرو ٹیمپریچر چھُ۔ بِلکُل۔ ییٚمہِ ساتہٕ أسۍ کُل لاگنٕچ کوٗشِش کرو، یُس زَن روٗٹ تَتھ چھُ، زٔمیٖن یُس زَن موٗل چھُ، بِلکُل۔ تَتھ ہیٚکہِ ڈیمیج گٔژھِتھ، سُہ ہیٚکہِ، برابر، سُہ چھُ گژھان ایکسپوز، گژھان یِژھِ سردی منٛز۔ گٔژھِتھ حظ۔ جان چھُ مارچ، اَسہِ چھُنہٕ ادروایز چھُنہٕ فٲیدَے کانٛہہ وٕنکیٚس۔ اچھا۔ دۄب وۄب تھٲیِن کھٔنِتھ حظ، تھٲیِن برابر تَتھ، تھٲیِن ؤرمی کمپوسٹ بٔرِتھ تہِ، تَتھ تھٲیِن پوٗرٕ تیٲری کٔرِتھ۔ پوٗرٕ سڑیومُت گرپا ورپا تھٲیِن ترٲیِتھ، تیٲری تھٲیِن کٔرِتھ، اَتھ تھٲیِن پلاننگ کٔرِتھ، باضٲبطہٕ لے آوُٹ تھٲیِن بنٲیِتھ۔ اچھا۔ باغس چھُ لے آوُٹ پٮ۪وان باضٲبطہٕ پٲٹھۍ حظ بناوُن۔ برابر، برابر۔ کتٮ۪ن کُس کُل آسہِ، کُس ڈسٹنس۔ بیٚیہِ مٲہرَس سۭتۍ مشورٕ کٔرِتھ۔ وٕنکیٚنَس چھِ مٲہِر گامہِ گام، چاہے ہارٹیکلچر، زرعی یونیورسٹی ہٕنٛدۍ مٲہِر چھِ، KVKزن پٮ۪ٹھ چھِ، باقین سٹیشنن پٮ۪ٹھ چھِ۔ منٛز چھِ وٕنکیٚنَس مٲہِر حظ اویلیبل۔ بِلکُل۔ وٕنکیٚنَس چھِ یِوان MSc کٔرِتھ، PhD کٔرِتھ چھِ وٕنکیٚنَس ڈپارٹمنٹ آف ہارٹیکلچرس منٛز، ڈپارٹمنٹ آف ایگریکلچرس منٛز وٕنکیٚنَس مٲہِر۔ بِلکُل۔ تِمن سۭتۍ رٲبطہٕ کرُن، اَدٕ کٲم کرٕنۍ۔ اَسہِ چھُ بیٛاکھ کالر حظ لاینہِ پٮ۪ٹھ، گُلزار احمد گنایی صٲب بانڈی پورہ پٮ۪ٹھ۔ یِہُنٛد سوال تہِ رَٹو أسۍ۔ ہیلو۔ السلام علیکم۔ وعلیکم السلام گُلزار صٲب۔ بہٕ حظ چھُس گُلزار صٲب بانڈی پورہ پٮ۪ٹھ۔ جناب، ڈاکٹر صٲبَس چھُ گۄڈٕ مُبارک حظ کہِ یونیورسٹی چھِ واریاہ زبردست رینکنگ کٔرمٕژ حٲصِل حظ۔ شُکریہ، شُکریہ، تُہُنٛد شُکریہ۔ تہٕ یہِ چھُ بِلکُل حظ سانہِ خٲطرٕ بَڑٕ فخرُک مُقام حظ۔ کہِ تِکیٛازِ ڈاکٹر صٲبنہِ سربرٲہی منٛز، ڈاکٹر صٲب زانون أسۍ، اوس اکثر اوقات سانیو باغو منٛز وٕچھان حظ۔ اچھا۔ تہٕ وۄنۍ چھِ اَکھ رِکویسٹ حظ، یُس یونیورسٹی سپرے شیڈیوٗل چھِ کران حظ رِکمنڈ۔ ٹھیٖک۔ تہٕ اکثر لُکن ہٕنٛز شکایت چھِ کہِ یا تہِ چھِنہٕ یِم ڈیٖلر چھِنہٕ اصل دوا دِوان کِہیٖنۍ تہِ نہٕ، ییٚمہِ سۭتۍ نہٕ ڈِزیٖز چھِ گژھان کنٹرول کینٛہہ۔ اچھا۔ تہٕ نتہٕ کیٛاہ پرابلم چھِ اتھ منٛز؟ یونیورسٹی کیٛاہ چھِ کران کہِ اصل دوا گوٚژھ واتُن أمِس باغبانس تانٮ۪تھ، یُس یہِ سُپیٖریَر فنجِسایڈ یا اِنسیکٹِسایڈ واتان چھِ، اتھ گوٚژھ کینٛہہ ریگولیٹ گژھُن، کانٛہہ چیک گوٚژھ گژھُن اتھ۔ واریاہ اصل، واریاہ اصل۔ گُلزار صٲب، تُہُنٛد چھُ بڑٕ اہم سوال، تہٕ أسۍ تہِ ٲسۍ یژھان اتھ پٮ۪ٹھ یُن کہِ اتھ متعلق گژھِ کانٛہہ نتہٕ کانٛہہ پرٛژھُن، تِکیٛازِ پٔتِم یۄس زن ایکسپیرینس چھِ ییٚمی ؤریِچ، لُکن چھُ بڑٕ تشویش باسان کہِ سپرے کرنہٕ باوجوٗد تہِ درٛاے نہٕ تتھ تمہِ آیہِ نتیٖجہٕ کینٛہہ۔ اتھ منٛز وٕچھو زرعی یونیورسٹی کتھ حدس تام چھِ اتھ منٛز کوٗشش کران کہِ صحیح دوا گوٚژھ أمِس زٔمیٖندارس تام واتُن۔ بہٕ یژھٕ پننٮ۪ن کٔمِل باین یِتھ پٲٹھۍ ونُن کہِ سپرے شیڈوٗلس پٮ۪ٹھ چھُنہٕ کٕہٕنۍ تہِ شک کرنٕچ گُنجٲیش۔ اچھا۔ سپرے شیڈوٗل چھُ بڑٕ میٹِکیوٗلسلی آمُت حظ ڈِوایز کرنہٕ، ایکسپیرمنٹ کٔرِتھ، تجرُبات کٔرِتھ، بیٚیہِ سٲرسٕے وادی منٛز، یعنی کہِ أکسٕے ڈسٹرکٹس منٛز کٔر اَسہِ کٲم، کۄلگوم، پُلووم، شُپین، بارہمولہ، سوپور، بانڈی پورہ، گاندربل، سٲری ڈسٹرکٹ کور کٔرِتھ چھِ اَسہِ یہِ ترتیٖب حظ دیُتمُت سپرے شیڈوٗل۔ بیسِکلی کیٛاہ چھُ، وجہ کیٛاہ چھُ؟ اچھا، اگر تُہۍ وٕچھِو یَتھ ؤریَس منٛز تہِ، یِمو زَن بَڑٕ میٹِکیوٗلسلی یہِ سپرے شیڈوٗل ایڈاپٹ کوٚر، تُہۍ وٕچھِو تِمن باغن منٛز چھِ بٮ۪مارِ ہُنٛد واریاہ کم اثر۔ اچھا۔ بُنیٲدی چھُ وجہ، یِم زَن پٔتِم زٕ ؤری اَسہِ گٔیہِ، لگاتار وٕچھ اَسہِ نومبر کِس گۄڈٕنِکسٕے ہفتس منٛز پیوٚو شیٖن۔ پٔتمہِ ؤری۔ یُس نومبرُک رٮ۪تھ أسۍ ٲسۍ صفٲیی خٲطرٕ تھاوان۔ اچھا۔ کُلٮ۪ن منٛز یِم زَن پن ؤسۍ اوس پٮ۪وان، سُہ ٲسۍ جمع کران، سُہ ٲسۍ زالان۔ اکثر چھِ أسۍ وٕچھان پننٮ۪ن باغن منٛز، کٹٲے کران، تَمیُک یُس زَن چھُ ژھۄٹھ وۄٹھ ژِنہِ کران، کٹٲے کٔرِتھ پتہٕ ژِنہِ وِنہِ کران، بِلکُل۔ یہِ زالان کران، پتہٕ کران ژِنہِ وِنہِ یا صفٲیی کران۔ صحیح۔ دۄن ترٛٮ۪ن ؤرین ہیوٚک نہٕ یہِ سون مُدعا مقصد چھُ کہِ باغُک یُس زَن فرش چھُ، سُہ گوٚژھ صاف آسُن، تَتھ منٛز گژھن نہٕ یِم لنجہِ آسنہِ، تَتھ منٛز گژھِ نہٕ سڑیومُت مٮ۪وٕ آسُن، تَتھ منٛز گژھِ نہٕ یہِ حظ یہِ پن آسُن، یُس زَن بٮ۪مارِ دار پن۔ سُہ تہِ چھا وجہ کانٛہہ روٗدمُت، یُس زَن پٔتمہِ ؤریَس منٛز ہیوٚک نہٕ اَسہِ صحیح پٲٹھۍ؟ نومبر دۄنوَے ؤری، 2019 تہِ تہٕ یہِ حظ یہِ 2018 تہِ، 2017 تہِ۔ 2018 تہِ، 2017 گوٚو واریاہ پرابلم۔ 2019 تہِ، 2018 تہِ۔ یِمن دۄنوَے ؤرین منٛز پیوٚو نومبرس منٛز شیٖن، ییٚمہِ کِنٮ۪تھ اَسہِ صفٲیی ہیٚچ نہٕ کٔرِتھ سانیو باغبانو۔ تَمہِ کِنۍ ہیوٚک نہٕ پتہٕ دواہو تہِ اثر کٔرِتھ تیوٗتاہ۔ چوٗنٛکہِ اِناکُلم چھُ یِموٕے ؤتھۍ، یُس زَن بیول چھُ بٮ۪مارِ ہُنٛد، سُہ چھُ یِموٕے پنہٕ ؤتھرو پٮ۪ٹھَے نیران۔ بِلکُل۔ ییٚلہِ وۄنۍ پن أتی روٗد، بٮ۪مارِ پھانپھلنُک ذٔریعہٕ چھُ أتی۔ صحیح۔ دوا کٔرۍتو تُہۍ پتہٕ کوتاہ تہِ، سُہ ہیٚکہِ نہٕ کنٹرول حظ کٔرِتھ۔ ییٖتِس کالس نہٕ ہۄ گۄڈٕ صفٲیی صحیح پٲٹھۍ گژھِ کینٛہہ۔ بٮ۪مارِ ہُنٛد بیول چھُ یِوان چھکنہٕ باغس منٛز۔ ٹھیٖک۔ دوا چھکُن دِیہِ نہٕ فٲیدٕ حظ تیوٗتاہ کینٛہہ۔ اس لیے چھُ بہتر، آز تہِ کرٕ بہٕ ییٚمہِ پروگرام کہِ وساطت گُزٲرِش حظ پننِس کٔمِل بٲیِس کہِ باغن منٛز تھٲیِو صفٲیی ہُنٛد پوٗرٕ پٲٹھۍ انتظام۔ ٹھیٖک چھُ حظ۔ شاخ ترٲشی چھِ کرٕنۍ، بہتر پٲٹھۍ کٔرِو شاخ ترٲشی۔ بِلکُل۔ پن یُس ؤسۍ پیوٚو، سُہ کٔرِو جمع، سُہ کٔرِو، سُہ دفنٲیِو زٔمیٖنَس منٛز۔ یا زالُن کرنہٕ بہٕ حظ کِہیٖنۍ رِکمنڈ۔ زالنَس چھُ یِوان تنبیہ کرنہٕ۔ بِلکُل۔ کانٛہہ تہِ کراپ زٔمیٖنَس منٛز دفن زالنہٕ کینٛہہ۔ البتہ زٔمیٖن بوس گژھِ یُن کرنہٕ حظ۔ زٔمیٖنَس سوٚن، بِلکُل دۄب کھوٚن، چاہ کھوٚن، تَتھ چاہَس منٛز ترٛوو، تَمہِ پتہٕ کوٚرُس میٚژِ ہُنٛد کور پٮ۪ٹھٕ، یِتھ پٲٹھۍ سُہ سڑِ سُہ۔ پروفیسر صٲب، سٮ۪ٹھاہ دوٗرِ پٮ۪ٹھ چھِ اَسہِ کالر اکھ، قاضی گُنڈ پٮ۪ٹھ محمد اشرف راتھر صٲب۔ یِہُنٛد سوال رَٹو أسۍ، یِم کیٛاہ چھِ یَژھان زانُن۔ ہیلو۔ السلام علیکم سر۔ وعلیکم السلام اشرف صٲب۔ جناب۔ تُہۍ چھِو ٹھیٖک؟ اہن حظ جناب، ٹھیٖک۔ فرمٲیتو کیٛاہ چھِ یَژھان؟ سر، أسۍ چھِ قٲضی گُنڈ پٮ۪ٹھ۔ أسۍ چھِ جناب مُشتاق صٲبَس یی یَژھان وَنُن جناب سر۔ فرمٲیِو۔ جناب، فرمٲیِو، فرمٲیِو۔ کٲگُنٛڈ پٮ۪ٹھ چھِنہٕ یِم سر، یِم کیٛاہ گژھان حظ، یِم مطلب ایویرنیس چھِنہٕ گژھان یور یَتھ علاقَس سٲنِس کینٛہہ سر۔ اچھا، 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 اچھا۔ یِتھ پٲٹھۍ زَن باقیَن ڈِسٹرکَن وٕچھ اَسہِ، تِم چھِ، ییٚتہِ اوس اَسہِ واریاہ شوق حظ یَتھ ایریاہَس منٛز۔ سر، ٹرٛیمِنٛگ اوس شوق اوس، یہِ کَٹایہِ ہُنٛد شوق اوس، بیٚیہِ تہِ اوس کینٛہہ ہیٚچھُن حظ زٔمیٖندٲری مُتعلِق، مگر ییٚتہِ وٕچھ نہٕ اَسہِ تِم، مطلب، تِم حِسابہ کینٛہہ کٲگُنٛڈ۔ اشرف صٲب، واریاہ بہتر، بہتر۔ واریاہ بہتر یہِ ہسا زانکٲری دِژوٕ تۄہہِ، تِکیٛازِ تُہۍ چھِو رِپرٛزنٹیشن کران وٕنکیٚنَس سٲرسٕے علاقس، تُہۍ چھِو نہٕ صرف قٲضگُنٛڈسٕے مُتعلق وَنان کینٛہہ۔ بیٚیہِ چھُس بہٕ یہِ وَنان، أسۍ چھِ یور سر بیکوٲڈ ایریا چھُ۔ اچھا۔ مطلب، یِم أسۍ فاروٲڈ ڈِسٹرکَن ہُنٛد وٕچھ اَسہِ اور نفر، مطلب، نیٚبرِم ٹوٗرَس وٕچھ اَسہِ یہِ نفر، مطلب، قٲضگُنٛڈ ایریاہَس منٛز وٕچھ نہٕ مےٚ یہِ موٗمٮ۪نٛٹ کینٛہہ سر۔ اچھا، تُہۍ کیٛاہ کیٛاہ چھِو پننٮ۪ن کھاہَس منٛز وۄپداوان اَتہِ؟ سر، أسۍ چھِ ژوٗنٛٹھۍ تہِ چھِ، دانہِ تہِ چھُ، بیٚیہِ چھُ قٲضگُنٛڈ ایریاہَس منٛز چھُ یُتُے زیادٕ۔ اچھا۔ وۄنۍ کَرہاو أسۍ نَیہِ قٕسمٕچ، مطلب، وۄنۍ ڈوٗنۍ کُلۍ چھِ أسۍ، مگر یہِ چھُنہٕ اَسہِ رہنمٲیی گژھان کُنہِ ڈِپارٹمٮ۪نٛٹہٕ منٛز سر۔ شُکریہ سوال کرنہٕ خٲطرٕ، واریاہ اہم سوال چھُ۔ بوٗزتو پروفیسر صٲب وَنان تۄہہِ جواب۔ پٮ۪ٹھ تۄہہِ حظ وَنُن اَتھ کہِ تۄہہِ چھُ کرٛشی وِگیان کیندرا أتی لَرِ۔ ڈوٗروٗ ویرناگ یُس چھُ اَتہِ، یہِ ہسا یہِ، اَتہِ چھُ تۄہہِ KVK Anant ناگ۔ اچھا، تِژھ ایٚکٹِوِٹیٖز چھِ KVK Anant ناگ کران۔ وُنۍ کوٚر یِمو کینٛہہ دۄہ برونٛٹھے مۄکلو یِمو 10 دۄہن ہُنٛد پروگرام اوس ٹریننگ تہٕ پرٛوٗنِنگ، یعنی شاخ ترٲشی ہُنٛد۔ شاخ ترٲشی ہُنٛد پروگرام اوس یِمن، گریڈنگ اینڈ پیکنگ کٔر یِمو ییٚتہِ ہردس منٛز ٹریننگ پروگرام، 5 دۄہن ہُنٛد ٹریننگ پروگرام۔ تہٕ یہِ چھُ زٔمیٖندارس تہِ چھُ پانہٕ روزُن ہُشیار، أمِس چھُ وٕچھُن کتہِ نَس کیٛاہ چھُ۔ بِلکُل تۄہہِ دروازس پٮ۪ٹھ۔ تۄہہِ چھُ ٹی وی یَس پٮ۪ٹھ کھسان حظ، یُس زَن تُہۍ وٕنکیٚنَس أسۍ بُتراتھ پروگرام چھِ کران یا باقٕے یِم تۄہہِ کرٛشی پروگرام کران چھِ، تَتھ منٛز چھُ تُہۍ یِمن KVK ین ہٕنٛدۍ نمبر باضٲبطہٕ کھالان۔ KVK ین ہٕنٛدۍ نمبر چھِ کھسان، اننت ناگُک نمبر باضٲبطہٕ کھسان حظ۔ تہٕ تۄہہِ پَزِ تِمن سۭتۍ رٲبطہٕ کرُن۔ بہٕ تہِ وَنہٕ تِمن کہِ قٲضۍ گُنٛڈِس منٛز کٔرِو تُہۍ۔ اچھا، تۄہہِ چھُ بیٛاکھ ایڈوانٹیج اَتہِ، کھۄڈوٕنی ریسرچ سٹیشن چھُ اَتہِ أتی حظ۔ واریاہ نزدیٖک، بِلکُل نزدیٖک چھُ تۄہہِ۔ تِم تہِ چھِ کینٛہہ پروگرامن ہُنٛد سَنٛز کران حظ، ایگریکلچر یُس زَن اَتھ دانہِ چھُ، دانہِ پرموٹ کرنُک، کُس ویرایٹی چھِ، اَتھ علاقَس منٛز کیٛاہ روزِ بہتر، قٲضۍ گُنٛڈ چھُ۔ بِلکُل، تُہۍ ہیٚکِو توٚتنَس تام گٔژھِتھ تہٕ تۄہہِ ہیٚکہِ تَتہِ تہِ زانکٲری کۄلگٲمِس چھِ زٕ چیٖز حظ فٲیدٕ۔ تھوڑا سا چھُ اَسہِ تہِ کرُن، اَسہِ تہِ چھُ اکھ قدم برونٛٹھ پکُن تہٕ قۄدرٔتی کَتھ۔ کۄلگٲمِس چھِ زٕ KVK لَرِ لوٚر۔ اکھ چھُس کُلگام KVK، بیٛاکھ چھُس یورٕ اننت ناگ KVK۔ دۄنوٕنی ہُنٛد استفادٕ ہیٚکِو تُہۍ حظ حٲصِل کٔرِتھ۔ نثار احمد خان۔ دۄنوَے KVK چھِ واریاہ اصل کٲم، تھٮ۪کٕنۍ لایق کٲم کران۔ پروفیسر صٲب، اَسہِ چھُ نثار احمد خان صٲب اننت ناگ پٮ۪ٹھٕے کالر اکھ لاینہِ پٮ۪ٹھ۔ وعلیکم السلام نثار صٲب۔ بہٕ نثار احمد خان، اننت ناگ، بھوپال پوٗر۔ سٮ۪ٹھاہ خۄش آمدید چھُ پروگرامس منٛز۔ ؤنۍ تو کیٛاہ چھِو یژھان زانُن؟ شُکریہ سر۔ میون سوال حظ چھُ کہِ مطلب آز چھِ گورمنٹ تہِ، أسۍ چھِ یژھان بوزُن کہِ آز ہٮ۪کوا أسۍ باغ وٲیِتھ یا کھٔنِتھ؟ یہِ چھا مُفیٖد کِنہٕ؟ اچھا، تُہُنٛد چھُ یہِ سوال۔ تۄہہِ چھا پانَس چھا باغ؟ پانَس چھا کَمہِ قٕسمٕکۍ یہِ مٮ۪وٕ چھُ؟ ژوٗنٛٹھۍ باغٕے، ڈیلِشس چھِ ہر کانٛہہ ویرایٹی، أرلی ویرایٹی تہِ، لیٹ ویرایٹی تہِ۔ نہ، ہاے ڈینسٹی ما چھُو لگومُت وُنہِ؟ ہاے ڈینسٹی چھِ وۄنۍ أسۍ لگاوان۔ اچھا، وُنہِ چھُنہٕ۔ شُکریہ، بوٗزتو پروفیسر صٲب، یِم چھِ وَنان وٕنکیٚس ہٮ۪کوٕ کھٔنِتھ، مطلب گُڈٲے ہٮ۪کوٕ کٔرِتھ أسۍ وٕنکیٚنَس، یِہُنٛد اوس یہِ سوال۔ نہ، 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 وٕنکیٚس چھُنہٕ حظ گُڈٲے کرنُک کٕہٕنۍ تہِ موقعہٕ، تِکیٛازِ اگر تُہۍ وٕنکیٚس گُڈٲے حظ کٔرِو، شیٖن پیوٚو کینٛہہ گوٚو، یہِ کُل ہیٚکہِ لَرِ پھیٖرِتھ حظ۔ اچھا، اَمِکۍ موٗل چھِ کمزور گژھان۔ زٔمیٖن سا گژھِ، زٔمیٖن، آب پیوٚو، شیٖن پیوٚو، آب وَسہِ سورُے بۄن حظ۔ نتیٖجہٕ نیرِ یُس زَن اَکھ کُل چھُ، یہِ گژھِ یَلہٕ۔ اچھا۔ اس لیے گوٚو وٕنکیٚنَس چھُنہٕ ٹایم حظ گُڈٲے کرنُک کِہیٖنۍ۔ بیٚیہِ چھُ سب زیٖرو ٹیمپریچر چھُ، یَتھ منٛز چھَنہٕ کٕہٕنۍ تہِ یِژھ ایٚکٹِوِٹی کرٕنۍ حظ۔ بِلکُل۔ وی سی صٲب، أسۍ ٲسۍ ییٚمہِ کالہِ برونٛہہ کران کَتھ، یُس زَن سٹینڈارڈ چھُ دَواہَن ہُنٛد، انسیکٹسایڈس، سوال اکھ کٔرِو حظ۔ تہٕ اَتہِ یُس زَن چھُ تُہُنٛد ٹیسٹ سپدان یا کیٛاہ ویل اِکوِپڈ چھا اَسہِ اَتہِ لیبارٹریز تہٕ کیٛاہ چھِ تِہنٛز نوعیت، کیٛاہ چھِ وٕنہِ؟ بِلکُل، یِتھ کٔنۍ تُہۍ وُنۍ ٲسِو حظ پننِس یَتھ پروگرامَس منٛز وَنان، نٔیِم پوزیشن چھِ اَسہِ، نٔیِمہِ رینکہِ پٮ۪ٹھ چھِ أسۍ وٕنکیٚنَس اِنڈیاہَس منٛز، یہِ چھَنہٕ معموٗلی کَتھ کینٛہہ۔ بِلکُل، یہِ چھِ واریاہ، واریاہ بٔڑ۔ پنجاب ایگریکلچر یونیورسٹی، ہریانہ ایگریکلچر یونیورسٹی، پنت نگر ایگریکلچر یونیورسٹی، تامل ناڈو ایگریکلچر یونیورسٹی، یِمن ہم پلہ چھِ أسۍ کٲم حظ کران۔ تہٕ لیبارٹری ناقص آسنُک چھُنہٕ سوالٕے۔ اچھا۔ اَسہِ چھِ state of the art laboratory وٕنکیٚنَس حظ یونیورسٹی منٛز واریاہ، یِمن زَن NABL ایکریڈِٹڈ لیبارٹری چھِ، نیشنل لیول ایکریڈِٹیشن چھِ یِمن لیبارٹرین۔ یِم چھَنہٕ معموٗلی لیبارٹری اَسہِ کینٛہہ حظ، بِلکُل فُلی اِکوِپڈ لیبارٹری چھِ۔ وٕنکیٚن چھِ أسۍ پوٗرٕ کمپیٖٹ کران یِم زَن نیشنل لیول، نیشنل سٹینڈٲرڈس یِم چھِ اَسہِ، تَتھ پٮ۪ٹھ چھِ أسۍ پوٗرٕ وُتران۔ تہٕ کٕہٕنۍ شکٕچ چھَنہٕ گُنجٲیِش۔ اچھا۔ یُس تہِ سون سپرے شیڈول چھُ۔ ہاں، وۄنۍ کیٛاہ؟ بہٕ اوسُس تۄہہِ وٮ۪ژھناوان یِہوٚے کہِ وجہ کیٛاہ گوٚو؟ چوٗنٛکہِ اَسہِ ہیٚچ نہٕ صفٲیی کٔرِتھ کِہیٖنۍ۔ سپرے کرنُے یوتن چھُنہٕ علاج حظ سکیبس کہِ یا باقین بٮ۪مارٮ۪ن کینٛہہ۔ اچھا۔ سکیب چھُ اکھ، یہِ حظ یہِ سپرے شیڈول چھُ اکھ کمپوننٹ۔ یُس یہِ منیجمنٹ چھُ، أسۍ بٮ۪مٲرۍ کنٹرول کرنُک چھُ، اکھ منیجمنٹ کیپسیوٗل چھُ، اکھ کمپوننٹ چھُ اَمیُک سپرے کرُن۔ باقٕے تہِ چھِ، اَتھ چھِ باقٕے لوازمات تہِ یِم مثال کے طور شاخ ترٲشی چھِ۔ اگر تۄہہِ شاخ ترٲشی صحیح آسہِ نہٕ کینٛہہ، اَتھ کُلِس گژھِ گرٛہنٮ۪ر، خبر کوٗتاہ دوا چھٔکۍتو، یہِ دوا تہِ ہیٚکہِ نہٕ اندر وٲتِتھ کِہیٖنۍ حظ۔ نتیٖجہٕ نیرِ تُہُنٛد دوا چھَکُن چھُنہٕ مطلبٕے کانٛہہ تھاوان۔ بٮ۪مٲرۍ روزِ یی توتہِ اَتھ، اگر تُہۍ خبر کوٗتاہ دوا چھٔکِو۔ شاخ ترٲشی، معموٗلی شاخ ترٲشی کرُن کوٗتاہ اہم چھُ۔ کالٹی فروٗٹ ہیٚکِو نہٕ تُہۍ نِتھ حظ کِہیٖنۍ۔ اے گریڈ، اَسہِ چھُ مطلب آسان أسۍ گژھِ اے گریڈ فروٗٹ نِنۍ۔ زیادٕ کھۄتہٕ زیادٕ گوٚژھ، اگر اَسہِ 100 فروٗٹ نیرن، 100 مٮ۪وٕ پھٔلۍ نیرن، تِمو منٛز گوٚژھ میکسِمم 70% گوٚژھ آسُن اے گریڈ۔ سُہ کَتہِ نیرِ اگر تُہۍ شاخ ترٲشی ناقص؟ سۄے چھِ بٔڑ بار پرابلم۔ اگر أسۍ وٕچھو مارکیٹس منٛز چھُنہٕ سٲنِس مٮ۪وَس سُہ قۭمَتھ یِوان کینٛہہ۔ مربوٗط ایکٹیویٹی کرنہِ۔ شاخ ترٲشی تہِ کرو أسۍ صحیح، دوا پٲشی تہِ کرو صحیح، فرٹلایزر تہِ لگاوو صحیح، گرٕ پاہ تہِ لگاوو صحیح۔ یِم سٲری چیٖز چھِ اَسہِ نِنۍ اَتھس منٛز، اَدٕ ہٮ۪کو أسۍ ایکسپیکٹ کٔرِتھ کہِ أسۍ ہٮ۪کو اے گریڈ فروٗٹ حظ حٲصِل کٔرِتھ۔ عبدالرشید بٹ صٲب چھِ اَسہِ چاڈورہ بڈگامہِ پٮ۪ٹھ حظ کالر لاینہِ پٮ۪ٹھ، یِہُنٛد سوال تہِ رَٹو أسۍ۔ ہیلو۔ السلام علیکم رشید صٲب۔ وعلیکم السلام، وارٕ پٲٹھۍ چھِو حظ، پٔزۍ پٲٹھۍ حظ؟ الحمدللہ۔ تُہۍ چھِو ٹھیٖک؟ اَسہِ حظ چھُ، مےٚ چھُ عرض اکھ چیٖز حظ، اَسہِ ٲسۍ پَرُن ڈیشَس کُلۍ حظ ٲسۍ پَرُس، اَسہِ ٲسۍ 60، کٔژ ٲسۍ؟ 60۔ 60۔ تِم حظ گٔے کٲم، بدقٕسمتی شیٖن پیوٚو، تِم پھٕٹۍ۔ اچھا۔ 27 کُلۍ۔ پَتہٕ حظ لَگہِ اَسہِ تِمَن مطلب کِلۍ وِلۍ تہٕ، مگر ژوٗنٛٹھۍ بَنے تِمَن یِہُس۔ اچھا۔ ژوٗنٛٹھۍ حظ، وۄنۍ حظ لَگہِ اَسہِ تَتھ جایہِ کُلۍ بدل۔ تہٕ وۄنۍ دَپیو أسۍ کَرو تِمَن پَیوَنٛد۔ اچھا۔ مطلب، سُہ، تُہۍ اوس نا وَنان أسۍ دِمو کُس تام پَیوَنٛد۔ مےٚ دوٚپ سُے پَیوَنٛد بَنہِ اَسہِ، تہٕ أسۍ کَرو سُہ پَیوَنٛد۔ تُہۍ ما چھِو ہاے ڈینسٹی ہٕنٛز کَتھ کَران، ہاے ڈینسٹی؟ نہ حظ، اَسہِ اوس یہِ کٲشُر ڈیلشس اوس اَسہِ۔ اچھا، کٲشُر، ہردٕ ڈیلشس۔ کٲشُر ڈیلشس۔ اہن حظ۔ بِلکُل۔ کِہیٖنۍ چھُنہٕ پَرواے، تَتھ یی کرنہٕ ٹاپ۔ شُکریہ، بوٗزتو، تُہۍ ہیٚکوا پَیوَنٛد کٔرِتھ، کر ہیٚکِو کٔرِتھ، پروفیسر صٲب وَنان۔ ٹاپ ورکنگ کٔرِتھ حظ، سونتس منٛز کٔرِو تُہۍ ٹاپ ورکنگ، کٕہٕنۍ پَرواے چھُنہٕ۔ سونتس منٛز، مطلب مارچ اپریلس منٛز ہٮ۪کن یِم کٔرِتھ۔ وٕنکیٚنس چھُنہٕ تہِ کرنٕچ ضروٗرت تہِ کینٛہہ۔ وٕنکیٚس ہٮ۪کن نہٕ کٔرِتھ حظ کینٛہہ۔ تہٕ اچھا، یِم زَن وۄنۍ باقٕے شعبہٕ چھِ، یہِ اوس ہارٹیکلچرس مُتعلق، تہٕ وۄنۍ یُس زَن باقٕے شعبہٕ چھِ، باقٕے یِم أسۍ فصلات چھِ ییٚتہِ وۄپداوان۔ باقٕے فصل جات چھِ أسۍ ساروی کھۄتہٕ قطع کلام معٲفی، اَسہِ چھُ چوٗنٛکہِ یَتھ پروگرامَس سۭتۍ چھِ بَڑٕ وٕنکیٚنَس چھِ کالر، اَسہِ واریاہ کالر لاینہِ پٮ۪ٹھ، سٲنۍ زٔمیٖندار دوست۔ اَسہِ چھِ یَپٲرۍ پٹنہٕ پٮ۪ٹھ حظ غلام حسن خان صٲب لاینہِ پٮ۪ٹھ، تہٕ أمۍ سُنٛد سوال رَٹو أسۍ۔ ہیلو۔ ہیلو۔ السلام علیکم خان صٲب۔ وعلیکم السلام، وعلیکم۔ تُہُنٛد چھُ سٮ۪ٹھاہ خیر مقدم پروگرامس منٛز۔ اہن حظ، اہن حظ۔ فرمٲیتو، کیٛاہ چھِو یژھان زانُن؟ اچھا۔ ؤنِو، ؤنِو خان صٲب۔ اچھا، اَسہِ حظ اوس عرض یہِ کہِ یُس یہِ اَسہِ سٹیپ دَواہَن مُتعلِق چھُنہ گژھان یہِ شیڈوٗل؟ اَتھ چھُ 100% صحیح، تُہۍ وَنان یہِ ہسا چھُ صحیح، مگر اَسہِ چھُنہٕ اطمینانہ بیٚہوان کینٛہہ، أسۍ کیٛاہ کَرو؟ وٕچھ حظ، اَتھ چھُ اطمینان کَرُن، ییٚلہِ، مطلب، وٕنۍ ٲسۍ پروفیسر صٲب فرماوان کہِ اَمہِ خٲطرٕ چھُ آسان پوٗرٕ اکھ، مطلب، بورڈ بیٚہان، یَتھ منٛز مُختٔلِف ساینس دان چھِ آسان، تہٕ پانہٕ وَنان پروفیسر صٲب بیٚیہِ تۄہہِ دِن یاد دہانی کیٛاہ چھُ۔ بورڈ چھُ آسان، اَتھ منٛز چھِ یِم ساینس دان یِم کٲم کران چھِ۔ نمبر اکھ گٔے تِم ساینس دان۔ تَمہِ پتہٕ چھِ یِم زَن ہارٹیکلچر ڈپارٹمنٹس سۭتۍ مُنسلک افسران چھِ، چیف ہارٹیکلچر افسران چھِ، تِم چھِ بیٚہان اَتھ پٮ۪ٹھ۔ الٹِمیٹ چھِ گژھان یہِ فاینل حظ۔ اچھا، یُتُے یوت چھُنہٕ۔ تَمہِ پتہٕ یُس وٕچھِو تُہۍ ڈپارٹمنٹ آف ایگریکلچر یُس چھُ، سُہ چھُ پتہٕ کالٹی چیک تہِ کران۔ مارکیٹس منٛز گٔژھِتھ پتہٕ حظ یہِ سیمپلنگ کران، باضٲبطہٕ پتہٕ تِمن ٹیسٹ کران۔ گوٚو اَسہِ چھُ زَن اینفورسمنٹ ایجنسی یُس چھُ، سُہ چھُ ڈپارٹمنٹ آف ایگریکلچرس نِش، تہٕ تِم تہِ چھِ پنٕنۍ کٲم حظ کران۔ تہٕ کوٗشِش چھِ روزان، یہاں تک کہ تۄہہِ چھو پتہ، وٕنکیٚس چھِ اَسہِ پرنسپل سیکرٹری نوین چودھری جی چھِ وٕنکیٚس اَسہِ۔ تِم چھِ واریاہ سیٖریس اَتھ مُتعلق۔ بِلکُل، پٔتمہِ لٹہِ آیہِ تِم تہِ اَکہِ لٹہِ پروگرامس منٛز تہٕ پتہٕ پروگرامس منٛز تہِ آیہِ تِم اَسہِ نِش، دۄیہِ پھِرِ آیہِ تِم اَسہِ نِش پروگرامس منٛز۔ یا وٕنکیٚنس سیکرٹریٹس منٛز تہِ نی تِمو اوترٕ میٖٹِنٛگ اکھ، تہٕ تِمو کوٚر واضح یہِ، زَن پیسٹسایڈ ڈیٖلر چھِ، تِمن تہِ کوٚرُکھ واضح، کُنہِ تہِ صوٗرتس منٛز کرو نہٕ أسۍ ناقص دوا اجازت مارکیٹ کرُن، مارکیٹس منٛز اَنُن۔ یا یُس زَن انسیکٹسایڈ بورڈ یُس زَن چھُ اِنڈیہُک، تَتھ منٛز گژھِ سُہ رجسٹرڈ آسُن سُہ دوا۔ یُس یور یی، اَدٕ ہیٚکہِ سُہ مارکیٹ گٔژھِتھ حظ۔ گوٚو گورنمنٹ آف J&K یُس چھُ، تِم تہِ چھِ واریاہ سیٖریس۔ مےٚ چھُ باسان تۄہہِ یِتھ پٲٹھۍ فرموو کہِ واریاہ، اَتھ منٛز چھِ واریاہ انوالومنٹ چھِ۔ گورنمنٹ چھَنہٕ، یہِ چھُنہٕ میانہِ لیولہِ پٮ۪ٹھٕے یوت کینٛہہ۔ Government of Jammu and Kashmir چھُ واریاہ سیٖریس اَتھ مُتعلِق۔ پرنسپل سیکرٹری چھُ پانہٕ مُشاہدٕ کران وٕنکیٚنس حظ، پانہٕ چھِ تِم وٕنکیٚنس۔ بیٚیہِ چھِ بٮ۪مارِ مُتعلِق تہِ ووٚنوُ تۄہہِ، اَتھ چھِ لوازمات واریاہ۔ یہِ چھُنہٕ صرف دَوہٕے یوت کینٛہہ، اَسہِ چھُ تَتھ کُن تہِ توجہ برابر۔ اَسہِ چھِ حظ MK Bhat صٲب دِلہِ پٮ۪ٹھٕ کالر لاینہِ پٮ۪ٹھ حظ۔ یِم وٕچھو آز کیٛاہ چھِ یَژھان وٕچھُن۔ آداب عرض مہراج۔ آداب جناب۔ تُہُنٛد چھُ سٮ۪ٹھاہ خوش آمدید چھُ آز تہِ پروگرامس منٛز۔ شُکریہ، شُکریہ۔ تُہٕنٛدِ سۭتۍ چھُ اَسہِ پروگرامَس شان بَڑان، فرمٲیتو۔ Thank you, thank you, مےٚ تہِ چھُ بَڑان شانٕے۔ بہٕ اوسُس وٕچھان، وۄنۍ گوٚو لایٹ گٔے تہٕ مےٚ چھِنہٕ وۄنۍ ہٮ۪کان سُہ بوٗزِتھ کینٛہہ، وۄنۍ توتہِ گۄڈٕنٮ۪تھ وٕچھ مےٚ کیٛاہ ٲسۍ ایکسپٲرٹ وَنان، مگر میون اَکھ سوال چھُ۔ فرمٲیِو۔ دَپان، یُس پرٛون گُیُن کَرِ، چھِ کٲشِر کہاوت، یہِ تہِ کَرِ نوٚو گاسہٕ۔ بہٕ چھُس ہمیشہِ وَنان ٹیکنالوجی مُتعلق، technology is right. Our Prime Minister wants, سون پرٛایم منسٹر چھُ یَژھان that کیوٚمُل گژھِ ترقی کَرُن، نو ڈاوُٹ۔ مگر اَکھ کہاوتا وَنہٕ ہا بہٕ، دَپان، پیسہ تو خدا نہیں ہے، مگر خدا سے کم بھی نہیں ہے۔ مگر میون مطلب چھُ، ٹھیٖک چھُ، progress is must. It is not necessary that PM will be always right. مگر one thing I will tell that یُس زن سویٖٹنٮ۪س ٲس اَسہِ کُلِس، تِکیٛازِ مےٚ وُچھ وٕنکیٚس ٹیکنالوجِکل کُل۔ بہٕ گوٚوُس حٲران، یُس زن یہِ ژوٗنٛٹھۍ کُل اوس سون، بہٕ اوسُس باغس منٛز گژھان، کھۄڈوٕنۍ باغ یا باقٕے باغ، بہٕ اوسُس بِہتٕے ژٹان ژوٗنٛٹھۍ۔ اچھا۔ سۄ سویٖٹنٮ۪س چھَنہٕ اَتھ۔ مگر یُس زن مےٚ ووٚنوٕ تۄہہِ سٲرسٕے دَپان، 100 بات کی ایک بات ہے، I want quality and sweetness and the quality of Kashmiri fruit, Kashmiri apple. ٹھیٖک۔ أسۍ چھِ ٹیکنالوجی اَنان ڈٮ۪نمارک، سویڈن سے، we are copyists in every aspect, we are copyists Indians, but we should not be, sir. We should trust. میں نے بولا، ہاں، ترقی is must. کیوٚمُل چھُ یَژھان رۄپَے، رۄپَے گٔژھٕس آسٕنۍ، رۄپَے چھِ سٲری پَتہٕ، مگر سویٖٹنٮ۪س گٔے غایب۔ So sweetness is nothing. Pesticides، یہ کَرُن چھُ انشورڈ آف لینڈ۔ نہیں، نہیں سر، نہیں سر۔ I am absolutely against Prime Minister. Prime Minister is my prime, but I am against his thinking. Bhat صٲب، تُہُنٛد سوال۔ Thank you, thank you. شُکریہ، بہت بہت شُکریہ۔ اَسہِ توٚر تُہُنٛد کنسرن فِکرِ۔ تُہُنٛد وَنُن چھُ کہِ ییٚتہِ أسۍ نٔو ٹیکنالوجی اَنو، تَتہِ چھُ اَسہِ رِوٲیتی طور یِم تہِ چیٖز اَسہِ ییٚتہِ چھِ، تِم تہِ چھِ رٔژھراوٕنۍ۔ 100%۔ پروفیسر صٲب۔ بٹ صٲب، شُکریہ تُہُنٛد، تۄہہِ پھِروٕ زوٚن سون اَتھ کُنَتھ۔ یہِ چھُ واریاہ اَہَم چیٖز حقیٖقتاً۔ یُس اَسہِ اِنڈِجِنس یِم زَن اَسہِ ویرایٹیٖز چھِ، بِلکُل، تِم چھِ واریاہ اَہَم۔ تۄہہِ چھُ پَے کہِ اَسہِ یُس زَن اَمبُر اوس، کٲشُر اَمبُر یَتھ وَنان ٲسۍ أسۍ۔ برابر۔ کٲشُر اَمبُر، واریاہ اَہَم چیٖز۔ وٕنکیٚنَس چھُ واریاہ خالٕے چھُ کُنہِ جایہِ نظرِ گژھان۔ أسۍ چھِ اَتھ پٮ۪ٹھ تہِ کٲم حظ کران، ایسی بات نہیں۔ اَتھ پٮ۪ٹھ چھا سپدان یِمن برابر کٲم؟ اَکھ ریسرچ سٹیشن چھُ اَسہِ۔ اچھا۔ امبری ریسرچ سٹیشن چھُ اَسہِ اَمہِ خٲطرٕ تھوٚومُت۔ اچھا۔ یُس زَن ڈِفرنٹ اَمچہِ یِم زَن سٹرینز چھِ۔ یا دانٮ۪س منٛز یِم زَن ویرایٹی چھِ اَسہِ۔ امبرِچہِ، أسۍ کَرو امبرِچی کَتھ فِلحال، بٹ صٲب پھِر سون اَتھ کُن۔ امبرِچہِ یِم ویرایٹی، یِم سٹرین، اَکُے امبُر چھُنہٕ یہِ۔ اچھا۔ اَتھ چھِ واریاہ پَتہٕ ویریَنٹس۔ اچھا۔ تھوڑا بہت یِم اَکھ أکِس چھِ تھوڑا تھوڑا ڈِفر کران، مگر چھُ امبرٕے۔ یِم چھِ أسۍ چھِ کنزرو کران یِم چیٖز۔ اچھا۔ یِتھَے پٲٹھۍ وٕچھِو تُہۍ دانٮ۪س منٛز، تُہۍ وٕچھِو تُہۍ زَگ توٚمُل۔ زَگ توٚمُل۔ University has earned a name for it. اَسہِ چھِ 10 لَچھ رۄپیہِ زیٖنۍ اَسہِ اَمہِ خٲطرٕ، یُس زَن ٹنٛگڈارَس منٛز کوٚر اَسہِ یہِ رِوایِو، یہِ حظ یہِ، یَتھ کۄپوور، ٹنٛگڈار وغٲرٕ ایریاہَس منٛز کوٚر اَسہِ سُہ ریڈ رایسَس اَنڈَر اوٚن اَسہِ سُہ۔ اَسہِ کوٚر اَسہِ سُہ پَنُن زَن اَسہِ پرٛٲنۍ لینڈ ریس اَسہِ، سُہ کٔر اَسہِ رِوایِو۔ وٕنکیٚن أسۍ چھِ اَتھ پھیلاو دِوان وٕنکیٚس۔ بِلکُل، اَتھ کُن تہِ چھُ توجہ پوٗرٕ یونیورسٹی دِوان۔ ساگام ایریاہَس منٛز، اننت ناگ کِس، وہاں پہ ہم نے اس کو ریوائیو کیا، we earned a name for it again. اَسہِ کوٚر حظ ایوارڈ تہِ کوٚر اَسہِ، 10 لَچھ رۄپیہِ زیوٗن اَسہِ تَمہِ خٲطرٕ تہِ۔ سو اَسہِ چھُنہٕ یہِ مٔشرومُت کینٛہہ۔ بِلکُل، اَتھ کُن تہِ چھُ پوٗرٕ توجہ۔ واریاہ کالہٕ پٮ۪ٹھ چھِ أسۍ ڈار صٲب حظ لاینہِ پٮ۪ٹھ کال، یِہُنٛد سوال رَٹو أسۍ حظ۔ ہیلو۔ السلام علیکم۔ وعلیکم السلام۔ تُہُنٛد چھُ سٮ۪ٹھاہ خۄش آمدید ڈاکٹر صٲب پروگرامَس منٛز۔ اہن حظ، أسۍ حظ چھِ خۄش آمدید تُہُنٛد کران، تُہۍ چھِو وقتہٕ وقتہٕ یِوان۔ اَسہِ حظ اوس وۄنۍ ؤنِو، ؤنِو، کیٛاہ چھُ سوال؟ ڈاکٹر صٲبَس حظ اوس یہِ سوال کرُن حظ، ییٚلہِ حظ یِم سیمپٕل یِم چھِ کران یِمو دوا دُکانو پٮ۪ٹھ، پَتہٕ چھُ رٮ۪تہٕ بٔدٮ۪ن روزان سُہ سیمپٕل تٔتنٕے۔ اچھا۔ تیٖتِس کالَس چھِ أسۍ دوا نِوان کٔرِتھ، کانٛہہ تہِ کِسان۔ تۄہہِ کوٚروٕ سیمپٕل گوٚژھ گژھُن ؤلۍ ؤلۍ۔ ڈاکٹر صٲب، تۄہہِ کوٚروٕ پتھ کُن سپرے تہٕ تَمِکۍ نتیٖجہٕ کیٛاہ درٛاے تہٕ کَتھ حدس تام ہیوٚکوٕ تۄہہِ کنٹرول کٔرِتھ؟ تقریٖباً حظ اوس اَسہِ کنٹرول واریاہ، أسۍ پٔکۍ شیڈوٗلَس پٮ۪ٹھ، اَسہِ اوس کنٹرول واریاہ۔ بس، تیٚلہِ چھِ پروفیسر صٲب تہِ ٲسۍ تی وَنان، یِمو زَن شیڈوٗل صحیح پٲٹھۍ ایڈاپٹ کوٚر، تِمن نسا گٔے نہٕ تیٖژاہ پرابلم کینٛہہ، تی ٲسۍ وَنان۔ اہن حظ، آ جناب، جناب، اہن حظ، اَسہِ ٲس 10%، مگر اَکھ چیٖز حظ چھُ یہِ سیمپٕل گوٚژھ سۭتی گژھُن۔ اچھا، ہاں، جلدی گٔژھ اَتھ رِپورٹس گٔژھ جلدی گژھٕنۍ۔ آ، پَتہٕ چھُ نیران اَتھ ریٚتۍ یِوان رِپورٹ۔ تیٖتِس کالَس آسان کوٚرمُت۔ چوٗنٛکہِ پروفیسر صٲبن فرموو کہِ اتھ سۭتۍ چھُ بدل محکمہٕ، اتھ چھُ محکمہٕ ایگریکلچر انفورسمنٹ ونگ اکھ چھِ محکمہٕ ایگریکلچرس منٛز، تِم چھِ تُلان سیمپل تہٕ تِم چھِ اتھ کران۔ توتہِ کرو أسۍ گُزٲرِش کہِ پروفیسر صٲبس کہِ زرعی یونیورسٹی کیٛاہ چھِ اتھ بارس منٛز کران؟ اتھ منٛز چھُنہٕ یہِ سون عمل دخل چھُنہٕ اتھ منٛز کینٛہہ حظ۔ بہرحال، مگر حظ یہِ یِتھ کٔنۍ بہٕ وُنہِ اوسُس تۄہہِ ونان، سون پرنسپل سیکرٹری یُس زن ایگریکلچر ہارٹیکلچر چھُ، تِمو نیوٗ اَمیُک نوٹس تہِ، تِمن چھِ پتہ، تِم چھِ اتھ باخبر اتھ کتھِ پٮ۪ٹھ کہِ آ، یہِ ہسا چھِ لیت و لیل ہسا چھُ سپدان، یا انفورسمنٹ ایجنسی چھنہٕ کٲم کران، یا سیمپلس تہٕ بیٚیہِ ٹیسٹ رپورٹس پٮ۪ٹھ درمیان چھُ واریاہ گیپ۔ تہٕ انشاءاللہ اتھ کُن چھُ توجہ آمُت دِنہٕ تہٕ اتھ کُن یی برونٛٹھ کُن، یی اتھ پٮ۪ٹھ یی غور خوض کرنہٕ۔ اَسہِ چھُ اکھ کالر حظ بیٛاکھ اکھ لاینہِ پٮ۪ٹھ حظ، یِہُنٛد سوال رَٹو أسۍ گۄڈٕ۔ ہیلو۔ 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 السلام علیکم۔ السلام علیکم۔ وعلیکم السلام۔ أسۍ چھِ اننت ناگ پٮ۪ٹھ جناب۔ اچھا، تُہُنٛد چھُ سٮ۪ٹھاہ خۄش۔ وُہ ؤری برونٛٹھ باغ بنوومُت حظ ٲبیَس۔ تہٕ تَتھ چھِ 12 کنالَن، تَتھ چھِ ترٛٮ۪ن کنالَن کُلۍ ہۄکھان۔ اچھا۔ اہن حظ، تَتھ چھِ ترٛٮ۪ن کنالَن کُلۍ ہۄکھان ہر ؤری تہٕ ہیوٚر کُن چھُ تھوڑا حظ، تھوڑا چھُ تَتھ چرٲے ہِش تھوڑا۔ تۄہہِ ما نظر ما دیٛاونٲوٕس کٲنٛسہِ مٲہرَس اَتھِ، تۄہہِ ما وٕچھنٲیِو کیٛاہ وجہ چھُ؟ ہارٹیکلچر اننت ناگ دفتر ییٚتی، اور چیٖفَس نِش تہٕ تِمو دوٚپ یِمو آے نہٕ کینٛہہ۔ اچھا، تَمہِ سۭتۍ تہِ گٔے نہٕ فرق پَتہٕ یہِ ہسا کینٛہہ تۄہہِ کَرو؟ تِم I نہٕ۔ بیٚیہِ چھُ اَسہِ بیٛاکھ باغ حظ، ٲٹھ کنال۔ تَتھ تہِ ٲس زٔمیٖنَس نظر دِنۍ، تَتھ تہِ چھِنہٕ کُلۍ یہِ ہسا یہِ وُترانٕے، تَتھ چھُ اَسہِ بدل قٕسٕم۔ اچھا، یہِ چھا دان زٔمیٖن اوسا یہِ؟ دان زٔمیٖنٕے سٲرٕے یَتھ پٮ۪ٹھ تۄہہِ کُلۍ لگٲیِو؟ تیار۔ تَتھ تہِ ٲسۍ دِنۍ ڈاکٹرس وَنان یہِ کہِ اَتھ کیٛاہ وجہ چھُ گژھان؟ تہٕ تُہُنٛد چھُ سٮ۪ٹھاہ شُکریہ سوال کرنہٕ خٲطرٕ۔ بوٗزتو ڈاکٹر صٲب۔ اَتھ چھُ یِتھ پٲٹھۍ کہِ اگر یِم مےٚ ایگزیکٹ ایڈریس دِن کہِ یا کرن کٲم، میٲنِس میلس پٮ۪ٹھ ترٛاوَن ایڈریس پَنُن، بہٕ سوزٕ ٹیٖم حظ، تِم وٕچھن۔ بُنیٲدی چھُ، چوٗنٛکہِ یہِ چھُ ٲبی زٔمیٖن، یہِ چھُ کنوٲرٹ گوٚمُت باغس منٛز، اَتھ چھُ زیادٕ پَہنَس احتمال آسان روٗٹ راٹ لگنُک۔ تَلہٕ چھُ موٗل چھُ ہۄکھان۔ أدرِس زٔمیٖنَس منٛز۔ أدرِس زٔمیٖنَس منٛز اَتھ چھُ روزان یہِ دَم گژھان تہٕ نتیٖجہٕ چھُ نیران، اَتھ چھِ بٮ۪مٲرۍ لگان حظ، تَمہِ کِنٮ۪تھ چھِ اکثر بیشتر چھِ اَسہِ وٕچھمُت۔ یا یہِ شکایت چھِ یِوان تِمن جایَن ییٚتنَس نملہٕ زٔمیٖنَس یا دان زٔمیٖنَس منٛز اگر أسۍ وَوو۔ یہِ چھُ اکثر گژھان، یا کُنہِ ساتہٕ چھُ یہِ تہِ گژھان کہِ یورَے آسہِ کُل آمُت، ٲبی زٔمیٖن پٮ۪ٹھ آسہِ آمُت تھل، یہِ حظ یہِ یُس زَن اَز سیپلِنٛگ چھِ، لۄکُٹ نرسری کُل چھُ، سُہ آسہِ آمُت تَمہِ اَندٕ پٮ۪ٹھ اَننہٕ، اگر ٲبی زٔمیٖن منٛز آسہِ آمُت، موسٹلی چھِ تٔتھۍ سۭتۍ آسان اورَے بٮ۪مٲرۍ۔ اچھا، یہِ انفیکشن چھُ پکان برابر گژھان۔ وُڈرِ پٮ۪ٹھ تہِ لاگہِ، تَتہِ ہۄکھِ سُہ کُل حظ۔ تہٕ اس لیے بہٕ کرٕ کٲم، گُزٲرِش یِمن کہِ یِم سوٗزِن مےٚ ایڈریس پَنُن، أسۍ سوزون ٹیٖم سوزون، یا یُس زَن اگر یِمن کرشی وگیان کیندرا چھُ اَتہِ اننت ناگس منٛز، سُہ چھُ نزدیٖکٕے، اگر تِمن سۭتۍ تہِ رٲبطہٕ کرن تہٕ تِم یِن تور تہٕ تِم دِن نظر۔ تِم دِن نظر تہِ تہٕ پتہٕ دِن تِم تَمے حسابہٕ۔ محکمے باغبٲنی تہِ اگر تِم ونن، تِم ہٮ۪کن تور یِتھ، اگر تِمن آسہِ نہٕ ایکسپٲرٹ دٔستیاب کینٛہہ، کرشی وگیان کیندر پٮ۪ٹھ کرن یا یونیورسٹی پٮ۪ٹھ انن ایکسپٲرٹ، یہِ چھَنہٕ تیٖژاہ بٔڑ پرابلم۔ تیُتھ قٕصہٕ چھُنہٕ کینٛہہ، أسۍ وٕچھو کیٛاہ چھُ آن سپاٹ گٔژھِتھ۔ یونیورسٹی کٔر واریاہ کٲم یوٚتنَس تانٮ۪تھ ہاے ڈینسٹی پروگرامُک تعلُق چھُ تہٕ واریاہَس حدس تام گٔے کامیاب، واریاہ لُکھ چھِ کامیٲبی سان تہِ وٕنکیٚنَس کران۔ تہٕ نیکسٹ سیٖزنَس منٛز کیٛاہ چھُ پروگرام تِہُنٛد، یِم زَن کُلۍ چھِ تِم ہٮ۪کنا ایویلیبل سپدِتھ سانٮ۪ن تِمن دوستن یِم زَن انٹرسٹڈ آسن اَتھ ہاے ڈینسٹی؟ اَسہِ چھِ کُلۍ حظ ایویلیبل، یونیورسٹی منٛز تہِ چھِ کُلۍ ایویلیبل۔ تۄہہِ چھُ پتہ کہِ أسۍ چھِ مناوان حظ یُس زَن اَسہِ exhibition, technology exhibition cum seed sale میلہ یُس ییٚتہِ لگان چھُ مارچ کِس گۄڈٕنِکِس ہفتس منٛز۔ اچھا، یُہُس تہِ چھُ تَمیُک پروگرام تۄہہِ وارٕ کارٕ۔ تہِ چھِ کران حظ، 2021 تہِ کران۔ انشاءاللہ اَسہِ چھُ اُمید حالات گژھن ٹھیٖک روزٕنۍ۔ انشاءاللہ۔ یہِ زَن اکھ کووِڈن یُس یہِ اَسہِ تبٲہی مچٲو تہٕ اَمہِ نِش اگر اَسہِ نجات لوٚب، انشاءاللہ أسۍ کرو بٔڑِس پیمانس پٮ۪ٹھ اَمہِ پروگرامُک سَنٛز تہٕ اَتھ منٛز کٕنو أسۍ یِم پلانٹنگ مٹیریل یُس اَسہِ آسان چھُ، ژوٗنٛٹھۍ چھِ، ٹنٛگ چھُ، یا سٹون فروٹس چھِ اَسہِ، باقٕے چھِ اَسہِ پوم فروٹس چھِ، بِلکُل۔ یِم سٲری تِم ہٮ۪کن ایویلیبل گٔژھِتھ۔ یِتھَے پٲٹھۍ چھُ محکمہ زراعت تہِ، محکمہ باغبٲنی تہِ، تِمن نِش تہِ چھُ دٔستیاب۔ پرائیویٹ نرسری چھِ، تِمن چھِنہٕ کینٛہہ، یُس زَن اَسہِ یہِ حظ یہِ سرٹیفکیٹ سۭتۍ سند یافتہ، رجسٹرڈ سند یافتہ یِم نرسریز چھِ، تِمن نِش تہِ چھِ کُلۍ دٔستیاب۔ صٲب، اَسہِ چھِ محمد یاسیٖن وانی صٲب حظ بنڈپورِ پٮ۪ٹھ کالر اکھ لاینہِ پٮ۪ٹھ، یِہُنٛد سوال تہِ رَٹو۔ السلام علیکم ڈاکٹر صٲب۔ وعلیکم السلام وانی صٲب۔ تہٕ أسۍ حظ چھِ بانڈی پورہ پٮ۪ٹھ، محمد یاسیٖن وانی۔ تُہُنٛد چھُ سٮ۪ٹھاہ خۄش آمدید۔ بِلکُل چھِ أسۍ پننِس باغس صفٲیی کران، کٕہٕنۍ شاخ چھِنہٕ تَتھ، اَصٕل پٲٹھۍ چھِ پرٛوٗنِنٛگ کران۔ اچھا۔ مگر یِم دوا پٲشی یُس تَتھ بُکلیٹ چھُنہ سر اِشوٗ کران، ایز پٔر that برابر دوا پٲشی کَرِ اَسہِ۔ اچھا۔ مگر 90% اوس سٲنِس باغس مٮ۪وٕ خراب۔ اچھا۔ تہٕ اَسہِ نزدیٖک یُس بیٛاکھ باغ اوس نا بِلکُل نزدیٖک، تِمو کٔر نہٕ دوا پٲشی زیادٕ کِہیٖنۍ، اَکھ یا زٕ، تِمن اوس 90% باغ صاف۔ اچھا۔ اَتھ کُس چھُ ذِمہٕ وار؟ اَسہِ ؤنۍ تو سر، اَسہِ ییٚلہِ نۄقصان گوٚو۔ یاسیٖن صٲب، شُکریہ تُہُنٛدِ کال کرنُک، تہٕ باسان چھُ کہِ اَتھ ما چھُ کینٛہہ موسمُک تہِ عمل دخل آسان، ڈاکٹر صٲب؟ کٕہٕنۍ۔ اَسہِ حظ اوس تِم مٮ۪وٕ آسان صاف، مگر یَنہٕ پٮ۪ٹھ اَسہِ شیڈوٗل تَہَنٛدِ حِساب دوا چھوٚکمُت، مےٚ حظ چھُ باسان اَسہِ گوٚو نۄقصان، واریاہ نۄقصان حظ۔ ؤلِو زانو، وٕچھو، پروفیسر صٲب تہِ وٕچھو کیٛاہ چھُ اَتھ بارَس منٛز وَنان۔ تُہُنٛد کَرو یاسیٖن صٲب سٮ۪ٹھاہ شُکریہ سوال کرنہٕ خٲطرٕ۔ بوٗزتو۔ وۄنۍ کَس کَرو أسۍ پَژھ؟ ییٚتٮ۪ن تہِ اَسہِ زٕ کالر آے، صحیح۔ یا اَکھ کالر آو وُنۍ اَسہِ برونٛٹھ، تٔمۍ ووٚن، مےٚ ہسا چھُ بالکل، بہٕ چھُس پَکان سپرے شیڈوٗل مُطٲبِق تہٕ بٮ۪مارِ ہسا چھَنہٕ بالکل تہِ نزدیٖک یِوان۔ یِم چھِ اَسہِ بیٛاکھ حضرات، یِم چھِ وَنان کہِ بٮ۪مٲرۍ ہسا آیہِ۔ بُنیٲدی یہِ مےٚ ووٚن کہِ فنجی سایڈ چھَکُن، یہِ چھُ کنٹرول کرنُک طریٖقو منٛز اَکھ طریٖقہٕ۔ مگر بُنیٲدی یُس باقٕے طریٖقہٕ چھِ، کہِ پروٗنِنٛگ ٹرٛیمِنٛگ گژھِ صحیح آسٕنۍ، ہوا گژھِ تَرُن اَتھ کُلِس آر پار۔ اگر ہوا توٚر نہٕ کینٛہہ، اَتھ گژھِ رطوٗبت جمع، خبر کوتاہ دوا چھِ، یہِ ہیٚکہِ نہٕ کنٹرولٕے کٔرِتھ حظ۔ تِکیٛازِ، اچھا، بیٛاکھ چھُ کہِ بیول چھُ أتی کُلہِ منٛز، أتی زٔمیٖن منٛزٕے نیران، أتی بۄنہٕ پٮ۪ٹھَے نیران، أتی باغَس منٛزٕے۔ کوتاہ تہِ دوا چھَکو أسۍ، بیول چھُ چھَکان یہِ اَتھ کُلِس پٮ۪ٹھ، اَتھ پَنَس پٮ۪ٹھ۔ یہِ چھُ کران، یہِ ہیٚکہِ نہٕ اَتھ کنٹرولٕے گٔژھِتھ۔ بیٚیہِ چھُ بیٛاکھ چیٖز حظ، ساروی کھۄتہٕ اَہَم چیٖز یُس چھُ، یِم ابتدٲیی دوا پٲشی چھِ، یِم نہٕ ابتدٲیی چھِ۔ اچھا، گۄڈٕنِچ دوا پٲشی، دوٚیِم دوا پٲشی، ترٛیٚیِم دوا پٲشی چھِ، تِم چھِ بُنیٲدی دوا پٲشی۔ تِم گژھن نہٕ مِس گژھنہِ کینٛہہ۔ تِم چھِ ذِمہٕ وار بٮ۪مٲرۍ کنٹرول کرنہٕ خٲطرٕ۔ پروفیسر صٲب، اکھ ٹیکنیکل سوالہ چھُ کہِ یہِ تہِ ما چھُ ہٮ۪کان سپدِتھ، یِتھ کٔنۍ أسۍ وَنان چھِ، ریزسٹنس ہسا چھِ بڑان دَوہَس، یُس زَن واریاہ، سُہ ما کینٛہہ وجہ؟ اَسہِ ووت واریاہ کال یِمے دوا چھکان، اَمِچ ریزسٹنس۔ تَمیُک چھِ أسۍ خیال تھاوان برابر شیڈوٗلَس منٛز۔ ریزسٹنس اگر بڑِ، سُہ کڑون أسۍ سُہ دوا یوکُن، سُہ کرون أسۍ بالکل اَمہِ منٛز واپس۔ اَسہِ چھِ تَتھ پٮ۪ٹھ تہِ نظر تھاوٕنۍ برابر۔ ییٚلہِ أسۍ سپرے شیڈوٗل مُرتب کران چھِ، أسۍ چھِ وٕچھان کہِ یَتھ دواہَس خلاف ریزسٹنس ڈیولپ ہیٚکہِ گٔژھِتھ۔ سُہ دوا چھِنہٕ أسۍ بار بار اَتھ منٛز اَنان کینٛہہ۔ سُہ اَنون أسۍ زیادٕ کھۄتہٕ زیادٕ اَکہِ پھِرِ یا دۄیہِ پھِرِ۔ اگر اَکہِ پھِرِ اَنون، ابتداہَس منٛز تھاوون، بیٛاکھ تھاووس أسۍ لاسٹَس پٮ۪ٹھ، تھاوو پَتہٕ تَمِچ دوا پٲشی۔ گوٚو رِپیٖٹِڈلی، کنٹِنیوسلی ہٮ۪کو نہٕ أسۍ سُہ دوا تھٲیِتھ کینٛہہ، یَتھ ریزسٹنس ہیٚکہِ ڈیولپ گٔژھِتھ۔ تَمِچ چھَنہٕ فِکِر کرنٕچ کٕہٕنۍ تہِ میٲنِس کٔمِل بٲیِس ضوٚرَتھ۔ پروفیسر صٲب، اَسہِ چھُ بیٛاکھ اکھ کالر حظ لاینہِ پٮ۪ٹھ، یِہُنٛد سوال رَٹو أسۍ۔ السلام علیکم۔ وعلیکم السلام، تُہۍ حضرت، تُہۍ چھِو ٹھیٖک حظ؟ درگاہ پٮ۪ٹھ چھُس قاضی گوہر۔ اچھا، فرمٲیِو گوہر صٲب۔ میون سوال چھُ، اَسہِ چھِ گیپ حظ باغَس منٛز واریاہَن جایَن۔ اچھا۔ تہٕ اَسہِ ٲس مطلب نرسری تہِ پَنٕنۍ بَنٲومٕژ یہِ حظ یہِ، مطلب سینٹ روزَن ہٕنٛز۔ وٕنکیٚس چھا مُنٲسِب، مطلب وٕنکیٚس وَوو، وٕنکیٚس چھُنہ مطلب موسم چھُ خوٗبصوٗرت، وٕنکیٚس چھا یہِ مُنٲسِب؟ تُہُنٛد سوال آو نہٕ سمجھ کینٛہہ، تُہۍ ؤنۍتو، اَتھ چھُ تھوڑا یِوان ڈسٹربنس ہِش تُہٕنٛدِس یَتھ۔ بیٚیہِ اَکہِ لَٹہِ کٔرۍتو تُہۍ رِپیٖٹ پَنُن سوال۔ اَسہِ حظ چھِ باغَس منٛز گیپ، گیپ حظ، گیپ۔ اچھا، گیپس چھِ منٛز باغ، ہاں، ٹھیٖک۔ نرسری چھِ پننہِ جایہِ اَسہِ، ٹھیٖک، ٹھیٖک، آ، بِلکُل، بِلکُل۔ وٕنکیٚس ہٮ۪کو کٔرِتھ أسۍ، مطلب، اچھا، أسۍ ہٮ۪کوا وٕنکیٚنَس ؤیِتھ تَتھ منٛز تِم کُلۍ؟ تُہُنٛد وَننُک مطلب گیپ فِلِنٛگ ہٮ۪کنا کٔرِتھ؟ آ۔ بِلکُل۔ شُکریہ، شُکریہ سوال کرنہٕ خٲطرٕ۔ تہٕ بوٗزتو، گیپ فِلِنٛگ کرٕنۍ چھِ ٹھیٖک، گیپ فِلِنٛگ کرٕنۍ چھِ ٹھیٖک، سپیسِنٛگ تھٲیِن برابر، مگر وٕنکیٚس نہٕ کینٛہہ، سونتس منٛز کٔرِن۔ اچھا۔ تہٕ وٕنکیٚنَس چھُنہٕ ڈسٹرب کرُن یہِ کُل، نہ چھُ کَڑُن یہِ تہٕ نہ چھُ وَوُن۔ وٕنکیٚنَس چھُنہٕ جٲیز تہِ کینٛہہ، مطلب چھُنہٕ کانٛہہ وٕنکیٚنَس۔ اچھا۔ دۄب ہن تھٲیِن کھٔنِتھ باضٲبطہٕ پٲٹھۍ، تہٕ تھٲیِو پرٛپیر کٔرِتھ دۄب۔ تَتھ کیٛاہ چھُ گربہٕ ترٛاوُن، کوتاہ کیٛاہ چھُس ترٛاوُن، سُہ تھٲیِو تیار کٔرِتھ۔ مارچ یی وارٕ کارٕ، فروری اینڈِنٛگ، تَمہِ ساتہٕ ہیٚکِو تُہۍ کٔرِتھ۔ تہٕ أسۍ وَنو کہِ مطلب یِم تہِ سٲنۍ مُختٔلِف کار، خاص کر یُس یہِ، اَسہِ کٔر آز ہارٹیکلچرسٕے مُتعلِق گٔے عام کَتھ، تہٕ اِنشاء اللہ باقٕے یِم زَن شعبہٕ چھِ تِم روٗدۍ أتھی، تَتھ مُتعلِق کَرو أسۍ برونٛٹھ کُن تہِ کَتھ۔ مگر یُس یہِ ہارٹیکلچر، چوٗنٛکہِ یہِ چھُ یہِ سیکٹر تیُتھ، تہٕ یُس زَن زرعی یونیورسٹی وٕنکیٚنَس کَران، یِتھ پٲٹھۍ مےٚ عرض کوٚر، یُس زَن ہاے ڈینسٹی وٕنکیٚنَس چلان چھُ، وۄنۍ چھُ چلان۔ تۄہہِ کیٛاہ چھُ باسان، یہِ ہاے ڈینسٹی پروگرام اگر یہِ وۄنۍ ایڈاپٹ کوٚر لُکو، یہِ چھا وایبل ییٚتہِ، ییٚمہِ آیہِ یہِ یورپس منٛز چھُ یا ییٚمہِ آیہِ یہِ چیٖنس منٛز چھُ یا باقین جاین چھُ، ییٚتہِ کِتھۍ رِزلٹس آیہِ امہِ ہاے ڈینسٹی پروگرام؟ اتھ ما کینٛہہ خدشہٕ روزان اَسہِ 10 وٕہٕرۍ، 8 وٕہٕرۍ، 15 وٕہٕرۍ؟ تۄہہِ وٕچھِو، تُہۍ ٲو شالمٲر حظ زرعی یونیورسٹی پٮ۪ٹھ۔ بِلکُل۔ یُس اَسہِ ڈیمو پلاٹ تَتہِ لگومُت چھُ، تۄہہِ وٕچھِو ڈِفرنٹ روٗٹ سٹاکن پٮ۪ٹھ، یُس زَن اَتھ بِلکُل ہاے ڈینسٹی چھُ، الٹرا ہاے ڈینسٹی چھُ، بِلکُل۔ یا میٖڈیم ڈینسٹی چھُ، تُہۍ وٕچھِو تِم سٲری کہِ کِتھ پٲٹھۍ چھُ اَسہِ سپورٹ سسٹم چھُ دیُتمُت، اَڑٮ۪ن چھُنہٕ سپورٹ سسٹم تہِ کِہیٖنۍ، کِتھ پٲٹھۍ چھِ أسۍ تَمہِ پَتہٕ تہِ چھِ یِم کامیاب وٕنیُک تام چھِ پَکان، الحمدللہ۔ یہِ اِنشاء اللہ برونٛٹھ کُن، اَتھ چھَنہٕ تشویٖش کَرنٕچ ضوٚرَتھ کینٛہہ۔ پریشٲنی ہٕنٛز چھَنہٕ ضوٚرَتھ کِہیٖنۍ۔ بیٚیہِ چھُ یہِ کہِ اگر اَسہِ باسہِ پَتہٕ کہِ یہِ ہسا ہٮ۪کو أسۍ، یہِ نسا چھُنہٕ، یہِ ہسا گوٚو ٹھیٖک، یا بٮ۪مٲرۍ ہسا لٔج خۄدا نخواستہٕ، بِلکُل۔ کانٛہہ چیٖز ہسا لوٚگ، وۄنۍ ہسا روٗد نہٕ تیوٗتاہ پروڈکٹِو۔ صحیح۔ أسۍ ہٮ۪کو رِپلیس کٔرِتھ، وِدِن 1 یِیر چھُ بیٚیہِ فروٗٹ دِوان۔ وِدِن 1 یِیر چھُ بیٚیہِ بیرِنٛگ منٛز یِوان۔ یہِ چھُنہٕ کینٛہہ کہِ 5 ؤری یا 10 ؤری پیٚیہِ اَسہِ پیارُن۔ اچھا، بیٚیہِ چھُ بیٛاکھ کالٹی۔ پروگرامس ووتُن اَسہِ وق اَنٛدَس واتُن۔ نیران نیران چھِ أسۍ یژھان کیٛاہ میسیج چھُ، کیٛاہ پیغام چھُ تُہُنٛد سانٮ۪ن ناظریٖنَن ہٕنٛدِ خٲطرٕ، سُہ ؤنۍ تو تُہۍ حض۔ بہٕ چھُس پننٮ۪ن ناظریٖنَن یژھان اَکٕے گُزٲرِش کرٕنۍ کہِ اکھ لِنک کٔرۍتو ڈیولپ پانس تہٕ ساینٹسٹن درمیان، یِم زن تحقیق تہٕ تدریس تہٕ توسیع پروگرام اتھس منٛز نِتھ زرعی یونیورسٹین منٛز چھِ، کرشی وگیان کیندرن منٛز چھِ، یا Department of Agriculture, Horticulture, Animal Husbandry, Sheep Husbandry منٛز چھِ، فشریزس منٛز چھِ، فاریسٹری منٛز چھِ، تِمن سۭتۍ کٔرۍتو اکھ لِنک ڈیولپ۔ یِم سکیٖمہٕ ڈپارٹمنٹ آف ایگریکلچر یا متعلقہٕ ڈپارٹمنٹن منٛز چھِ، ترقیاتی محکمہٕ چھِ مختلف۔ سبسڈی سکیٖمہٕ چھِ واریاہ، گورنمنٹ آف انڈیا چھِ واریاہ سکیٖمہٕ وٕنکیٚنس دِوان حض، ییٚمہِ کِنۍ استفادٕ ہٮ۪کن حٲصِل کٔرِتھ حض۔ زرعی یونیورسٹی چھِ یِہنٛدِس ڈوٚکھِس، زرعی یونیورسٹی ہیٚکہِ یِمن ٹیکنالوجیکل نو ہاو دِتھ۔ یُس تہِ ٹیکنالوجی تۄہہِ ضوٚرتھ چھِ، یُس تہِ تۄہہِ زانکٲری ضوٚرتھ چھِ، زرعی یونیورسٹی چھِ تۄہہِ حٲضِر ہمیشہِ تہٕ لبیک کران تُہنٛزِ رِکویسٹ۔ مگر گُزٲرِش چھم کہِ یِم سکیٖمہٕ ڈپارٹمنٹن نِش دٔستیاب چھِ، تِمن ہُنٛد تُلِو استفادٕ۔ أکِس کنورجنٹ موڈس منٛز یِم گٔژھۍ سٲری یِنۍ۔ زرعی یونیورسٹی، محکمہٕ جات، سٲری کرو أسۍ کنورج یِمن پننٮ۪ن کٔمِل باین کُن، تاکہِ یِہنٛدٮ۪ن مسٲیلن ہُنٛد سدباب۔ پروفیسر صٲب، تشنگی روٗز، اَسہِ ہیوٚک اکھوے، انشاءاللہ آیندٕ پروگرامن منٛز گژھِ سۄ دوٗر۔ انشاءاللہ آیندٕ کرو بیٚیہِ حض۔ تُہُنٛد کرو أسۍ آز سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ تشریٖف آوری خٲطرٕ۔ دوستو، تُہُنٛد تہِ کرو شُکریہ تہٕ اُمید چھِ یِہے تۄہہِ آسیو ہر تر تُلمُت آز یُس زن یہِ پروگرام اوس۔ انشاءاللہ آیندٕ پروگرامس سپدِ تۄہہِ سۭتۍ بیٚیہِ مُلاقات۔ وٕنکیٚنس دِیِو پوٗرٕ کرشی درشن ٹیٖمس اجازت۔ السلام علیکم۔